اس لیے چھِ یِمَن مُکمل اللہ پاک سٕنٛز معرفت حٲصِل آسان گٔمٕژ. تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ دور اِنسانَس گُزران یَتھ دورَس منٛز یہِ ماجنِس شِکمَس منٛز آسان چھُ، یعنی عالمِ اَروا پٮ۪ٹھ چھُ یہِ روح یِوان تُلنہٕ، یہِ چھُ ماجنِس شِکمَس منٛز یِوان ترٛاونہٕ. ژُریتُن ییٚلہِ بَچہِ چھُ واتان چھُ اَمی ساتہٕ چھُ یہِ ماجنِس شِکمَس منٛز یہِ روح واتان، چھُ روزان اَتہِ کینٛژَس ٹایمَس، درٛاو اَمہِ دُنیا منٛز تہٕ ووت یَتھ دُنیاہَس منٛز یَتھ أسۍ یہِ عالمِ فانی وَنان چھِ. یُتھُے یور ووت ییٚتہِ تہِ چھِ مُختٔلِف، بَچپَنُک دور چھُس، جوانی ہُنٛد دور چھُس، اور پَتہٕ چھُس بُزرگ دور. بَچپَنَس منٛز چھُ بِلکُل آزاد آسان یہِ، نہ چھَس کانٛہہ فِکِر آسان، نہ چھُس کانٛہہ غم آسان، یہِ دِل وَنٮ۪س تٔتی چھُ کَران اور کانٛہہ پَکڑ تہِ چھَس نہٕ کانٛہہ، یعنی یوٚتانۍ اِنسان بالغ چھُنہٕ گژھان کینٛہہ، شریع اعتبار چھِنہٕ أمِس پٮ۪ٹھ قانوٗن لاگوٗ گژھان کینٛہہ، یہِ چھُ توٚتام مرفوٗع القلم آسان. مرفوٗع القلم مطلب گوٚو نہ چھِ أمِس گۄنہٕے یِوان لیکھنہٕ اور نہ چھُس کانٛہہ ثوابٕے یِوان لیکھنہٕ، بَس بِلکُل آزاد چھُ یہِ یوٚتانۍ بالغ گوٚو. یِتھُے وۄنۍ بالغ گوٚو تہٕ تَمہِ ساتہٕ چھُ آسان جوان گوٚمُت یہِ، چھِس پَنٕنہِ جوٲنی ہِنٛز تقاضات آسان، تہٕ ہُپٲرۍ چھِ شریعتٕکۍ أمِس احکام تہِ لاگوٗ گژھان. گوٚو مُکمل مُکلف یہِ شریعتُک، چاہے بَچہِ آسہِ یا بٔچی آسہِ. تقریٖباً چھُ علماءِ کِرام لیکھان کہِ 9 ؤرِش یُتھُے بَچہِ چھِ واتان أمِس چھِ اندیشہِ کہِ یہِ ہیٚکہِ بالغ گٔژھِتھ. کوٚت تامَتھ؟ 15 ؤرِیَن تامَتھ، یعنی اگر کانٛہہ علامت یا بلوٗغت أمِس ظٲہِر گٔے 12 ؤرِیَن 15 ؤرِیَن تام ہیٚکہِ بالغ گٔژھِتھ علامت ذٔریعہِ. اگر کانٛہہ علامت ظٲہِر گٔیَس نہٕ کینٛہہ تہٕ تیٚلہِ چھِ أمِس شریعت وَنان 15 ؤری ہَسا گٔیَکھ پانَے ژےٚ بالغ. علامت کیٛاہ چھِ بلوٗغتٕچ، یعنی بالغ گژھنٕچ علامت کیٛاہ چھُ؟ ماحوٗری یَس، رٮ۪تُک تکلیٖف گژھٮ۪س شروٗع، یا بیٚیہِ تہِ چھِ کینٛہہ علماء کِرامو کینٛہہ لیچھمٕژ کینٛہہ علامات. یہِ چھُنہٕ مسٲیلَن ہُنٛد سبق وٕنکٮ۪س اَسہِ کینٛہہ، اَسہِ چھُ تھوڑا نصیٖحت کَرٕنۍ تۄہہِ. بہرحال یُتھُے یہِ بالغ گوٚو، چاہے 9 ؤہٕرۍ گٔژھۍتَن، 10 ؤرِش گٔژھۍتَن، 12 ؤرِش گٔژھۍتَن یا 15 ؤرِش گٔژھۍتَن، بالغ گژھنہٕ پَتہٕ چھُ مُکمل شریعتٕچ مُکلف بَنان یہِ. شریعتُک مُکلف مطلب گوٚو أمِس چھُ وۄنۍ پوٗرٕ پَنٕنِس پانَس پٮ۪ٹھ رۄب سٕنٛز فرما بردٲری اِختیار کَرٕنۍ. وۄنۍ چھِ أمِس گۄناہ تہِ یِوان لیکھنہٕ تہٕ ثواب تہِ یِوان لیکھنہٕ، أمۍ سُنٛد اَکھ اَکھ شاہ چھُ وۄنۍ یِوان لیکھنہٕ. یُتھُے وۄنۍ بالغ گوٚو، بہرحال أمۍ سٕنٛدِس أکِس شاہَس چھُ وۄنۍ پِرٛژھ گٲر، أمۍ سٕنٛدِس أکِس شاہَس چھُ وۄنۍ پَکڑ. اگر صحیح یہِ شاہ گُزورُن وۄنۍ تہٕ وۄنۍ چھُس اِنعامات میلان، اور اگر یہِ شاہ غفلتَس منٛز گُزورُن تیٚلہِ چھَس پَکڑ. مثلاً گۄناہ کوٚرُن پنٛنہِ زندگی منٛز وۄنۍ بالغ گژھنہٕ پَتہٕ، اگر اَمہِ برونٛٹھ گۄناہ کَرِ أمِس چھُنہٕ پَکڑ اَتھ پٮ۪ٹھ کینٛہہ، کیٛازِ نابالغ چھُ، مرفوٗع القلم اوس. البتہ ییٚلہِ وۄنۍ بالغ اِنسان گوٚو وۄنۍ چھَس پَکڑ، وۄنۍ یِیَس گۄناہ تہِ لیکھنہٕ تہٕ ثواب تہِ لیکھنہٕ. اگر نیکی ہِنٛز کانٛہہ کٲم کَرِ سۄ یِیَس لیکھنہٕ، اور اگر کانٛہہ گۄنہٕچ کٲم تہِ کَرِ سۄ تہِ یِیَس لیکھنہٕ. اِسلیے چھُ بہرحال یُتھُے اِنسان بالغ چھُ گژھان أمِس چھُ پَتہٕ ہوشہٕ سان پٮ۪وان زندگی گُزارٕنۍ. بالغ گژھنہٕ پَتَے چھِ أمِس نٮ۪ماز فرض گژھان، بالغ گژھنہٕ پَتَے چھِ أمِس اگر رمضان المبارک أمۍ لوٚب أمِس چھُ رمضان المبارک چہِ روزٕ فرض گژھان، اگر صاحبِ نِصاب اوس زکات چھِس فرض گژھان، اور اگر پَنٕنۍ کینٛہہ مِلکیتَس منٛز زٔمیٖن ٲسٕس کینٛہہ تَمیُک اُشُر چھُ أمِس پٮ۪ٹھ لٲزِم گژھان. اِسلیے چھِ أمِس واریاہ چیٖز بارِ کھَسان. اَکھ گوٚو حقوٗقَن چھِ وۄنۍ 2 قٕسٕم، اَکھ گوٚو حقوٗق اللہ، یعنی حقوٗق اللہ مطلب گوٚو یِم اللہ پاک سٕنٛدۍ حقوٗق اَسہِ پٮ۪ٹھ عٲیِد چھِ آمٕتۍ کَرنہٕ. مثلاً بالغ گوٚو، نٮ۪ماز چھَس فرض، یہِ چھُ حق اللہ. رمضان المبارک لوٚبُن اور روزٕ چھَس فرض، یہِ گوٚو حق اللہ. یِتھَے پٲٹھۍ زٔمیٖن ٲسٕس، مِلکیت ٲسٕس، اَمیُک اُشُر چھُس اَدا کَرُن، یہِ گوٚو اللہ پاک سُنٛد حق. اور زکات ٲسٕس دِنۍ، یہِ گوٚو اللہ پاک سُنٛد حق. اگر یِمَن منٛز کوتاہی کَرٕنۍ گویا کہِ اللہ پاک سُنٛد حق کوٚرُن ضایہِ کوٚرُن سُہ. تہٕ بیٛاکھ یُس أمِس حقوٗق بارِ چھِ کھَسان سُہ گوٚو حقوٗق العباد، یعنی بنٛدَنٕے حقوٗق. بنٛدَن ہٕنٛدۍ حقوٗق مطلب اگر یہِ بٔچی چھِ أمِس چھُ والِد صٲبُن حق، أمِس چھُ پنٛنہِ والِدہ سُنٛد حق، اور اگر أمِس نِکاح چھُ کوٚرمُت أمِس چھُ پنٛنِس خانٛدار سُنٛد حق، اور یِم تَن گَرَس منٛز افراد چھِ تِہُنٛد حق چھُس، مثلاً ہَشہِ ہُنٛد حق چھُس، ہیٚہرباب سُنٛد حق چھُس، یِم سٲری حق چھِ أمِس پٮ۪ٹھ لٲزِم گژھان. حق ہمساے چھُس، تِہُنٛد حق چھُس لٲزِم، رِشتہٕ دار چھُس، تِہُنٛد حق چھُس لٲزِم، پَنٕنۍ کانٛہہ یَس چھَس تٔمۍ سُنٛد حق چھُس، غریٖب چھُس کانٛہہ پڑوسی تٔمۍ سُنٛد حق چھُس، یِم حق چھِ أمِس پٮ۪ٹھ لٲزِم گژھان بالغ گژھنہٕ پَتہٕ. اِسلیے بہرحال ییٚلہِ اِنسان یِم دۄشوَے حق پوٗرٕ چھُ کَران، اَکھ گوٚو اللہ پاک سُنٛد حقوٗق تہِ چھِ پوٗرٕ پٲٹھۍ بَجا اَنان،
بیٚیہِ گوٚو بنٛدن ہٕنٛدۍ حقوٗق تہِ چھِ پوٗرٕ انجام دِوان، یہِ اِنسان چھُ اِناماتو سۭتۍ نوازنہٕ یِوان۔ البتہ اِنام کَتہِ یِیَس دِنہٕ؟ أسۍ چھِ وٕچھان بظٲہِر یُس نٮ۪ماز چھُ پَران، یُس نیک صالح اِنسان چھُ تٔمِس چھُنہٕ دُنیاہَس منٛز کانٛہہ اِنعام یِوان دِنہٕ کِہیٖنۍ، بٔلکہِ ییٚتہِ چھِ یِمنٕے ڈاکوَن اِنعام دِوان، یِم ڈانٕس کَرَن یِمنٕے چھِ اِنعام دِوان، اور یِم راتَس مٲنٛزِ راتَس منٛز نَژَن تہٕ تِمنٕے چھِ أسۍ پونٛسہٕ تہِ دِوان تہٕ اِنعام تہِ تِمنٕے۔ بظٲہِر یُس بہرحال نیکی ہِنٛز زِندگی گُزٲر، پَردٕ کوٚرُن اور نیکی ہِنٛز زِندگی گُزارُن، پَنٕنۍ زِندگی پاک دامَن تھاوُن، بظٲہِر چھِ تٔمِس دُنیاہَس منٛز کَتھٕ پٮ۪وان رَٹنہِ، تانہٕ پٮ۪وان رَٹنہِ، تشنی پٮ۪وان رَٹنہِ، کانٛہہ اِنعام چھُنہٕ تٔمِس دُنیاہَس منٛز یِوان دِنہٕ کینٛہہ۔ یہِ اِنعام کَتہِ میلہِ اَسہِ؟ یہِ اِنعام میلہِ تٔمِس آخرَتَس منٛز۔ اور اَصٕل اِنعام یُس چھُ سُہ چھُ آخرَتُک اِنعام۔ یِتھ پٲٹھۍ اَکھ اِنسان دُنیاہَس منٛز پَران چھُ، ؤریَس پوٚرُن، پَتہٕ چھُ أمِس رِزَلٹ آوُٹ گژھان تہٕ تَمہِ دۄہ چھُ أمِس اِنعامہٕ یِوان دِنہٕ۔ یُس فٔسٹ آو تٔمِس چھُ اِنعام یِوان دِنہٕ، یُس کامیاب گوٚو تٔمِس چھُ اِنعام یِوان دِنہٕ، اور یُس ناکام گوٚو سُہ چھُ یِوان، تٔمِس چھُ مذمت یِوان کَرنہٕ اور سُہ چھُ بِچور ذٔلیٖل گژھان۔ یِتھَے پٲٹھۍ چھُ بہرحال أکِس زِندگی اَکھ اِنسان گُزاران، ییٚمِس چھُ أمۍ زِندگی ہُنٛد حِساب و کِتاب دیُن۔ اَفا حسیٖب تُم انما خلق ناکُم ابسو و ان نقُم الینا لا ترجعون، کیٛاہ میانیو بندو تُہۍ چھُوا گُمان کوٚرمُت أسۍ آیہِ دُنیاہَس منٛز؟ اَفا حسیٖب تُم انما خلق ناکُم ابس، کہِ تۄہہِ آیوٕ بیکار پٲدٕ کَرنہٕ؟ یعنی دُنیاہَس منٛز چھُنہ تۄہہِ کانٛہہ پِرٛژھگارٕے یہِ تُہۍ دُنیاہَس منٛز یِم کامہِ کَران چھُو، وۄتھان چھُو، بیٚہوان چھُو، اَتھ چھَنہٕ کانٛہہ پِرٛژھگارٕے۔ یِم کامہِ گۄناہ چھُو کَران یِمَن چھَنہٕ کانٛہہ پِرٛژھگارٕے، یا کانٛہہ ثواب کَرِ تٔمِس چھَنہ کانٛہہ پِرٛژھگارٕے؟ فرمووُکھ نہ نہ نہ، پِرٛژھگار چھِ سارنٕے۔ وَ اَن نَقُم اِلَینا لا تُرجعون، کیٛاہ واپَس چھُنہ مےٚ نِش یُن کینٛہہ؟ اَمیُک مطلب گوٚو تۄہہِ چھُو واپَس یُن مےٚ نِش۔ اِسلیے بہرحال یُس اِنسان دُنیاہَس منٛز زِندگی گُزارُن چھُ، أمِس چھُ اَمہِ زِندگی ہُنٛد حِساب پٮ۪وان دیُن۔ اگر صحیح پٲٹھۍ زِندگی گُزارَن، اللہ پَزَن حقوٗق تہِ کٔرِن اَدا اور پنٛنٮ۪ن گَرِکٮ۪ن ہٕنٛدۍ، یِم بَنٛدَن ہِنٛدۍ حقوٗق ٲسۍ اَسہِ بارِ تِم اَدا کٔرِنۍ، تہٕ یہِ اِنسان چھُ کامیاب۔ اور کامیٲبی منٛز یی أمِس انعام دِنہٕ۔ البتہ اِنعام آسہِ نہٕ لۄکُٹ مۄکُٹ انعام کینٛہہ، یِتھ پٲٹھۍ دُنیاہَس منٛز کانٛہہ انعام گوٚو، گِفٹ چھِس نِوان اور کینٛہہ پونٛسہٕ چھِس دِوان، میڈَل دِنَس، گولڈ میڈَل دِنَس، یا کینٛہہ کَپ دِتھَس، تہٕ آخرَتَس منٛز یُس کامیاب گژھِ تٔمِس میلن نہٕ یِم لۄکٕٹۍ پۄکٕٹۍ اِنعام، تٔمِس میلہِ بوٚڑ اِنعام۔ سُہ کیٛاہ گوٚو؟ وَرِضوانُ مِنَ اللّٰہِ اَکبر، تٔمِس میلہِ خۄدا صٲبٕنۍ رضا، یعنی خۄدا صٲب گژھِ تٔمِس رٲضی، اور ییٚمِس رۄب سٕنٛز رضا میلے سُہ کیٛاہ گژھِ؟ تٔمِس میلہِ جنت۔ اِسلیے چھُ بہرحال اَصٕل کامیٲبی چھِ ٲخرَتٕچ کامیٲبی۔ یُس یہِ ٲخرَتُک گَرٕ اللہ پاکَن تھوٚمُت چھُ، یہِ چھُ اَمی خٲطرٕ چھُ اِمتِحانُک گَرٕ۔ اَتھ چھِ وَننُے مالِکہِ یومِ الدیٖن، یومُ الدیٖن چھِ اَتھ وَنان۔ یومُ الدیٖن مطلب گوٚو جزہُک دۄہ، بدلُک دۄہ، ییٚمہِ دۄہ بدلٕے اِنسانَن دِنہٕ، نیکَن یی بدلہٕ دِنہٕ جنت اور بدن تہِ یی تِمن سزا دِنہٕ۔ اَتھ چھِ وَننُے یومُ الحِساب، یہِ ہسا چھُ حِسابُ کِتابُک دۄہ۔ یومُ الحسرا، یہِ چھُ حسرتُک دۄہ، ندامتُک دۄہ، یعنی واریاہَن اِنسانَن گژھِ قیامتَس منٛز ندامت، یِمو صحیح پٲٹھۍ زِندگی گُزٲر نہٕ کینٛہہ، یِمو غفلت کٔر، بے پردگی کٔرٕکھ، وۄپَر ژۄپرَن اوسُکھ سۭتۍ اوسُکھ تعلُقات، تِمن خٲطرٕ آسہِ یہِ قیامتُک دۄہ، حسرتُک دۄہ۔ اور یَتھ چھِ وَننہٕ یوم الجزا، یہِ چھُ بدلُک دۄہ، جزہُک دۄہ۔ اِسلیے بہرحال یُس اِنسان صحیح زِندگی ییٚمہِ اِنسان گُزور، سُہ اِنسان چھُ کامیاب، چاہے سُہ مرد ٲسۍتَن یا زٔنۍ ٲسۍتَن۔ چھُ قرآنِ پاکَس منٛز من عامل صالحا منکم من ذکر او انثى فلنحیینہ حیات طیبہ، یِم نیک اعمال کٔرۍ، چاہے سُہ نیکی کَرَن وول مرد ٲسۍتَن یا مستوٗرات ٲسِن، سُہ ہسا گوٚو کامیاب۔ فلنحیینہ حیات طیبہ، تٔمِس دِمو أسۍ پاکیٖزہ زِندگی، صاف سُتھرٕ زِندگی دِمہوس، اور آخرَتَس منٛز کَرہون سُہ اِنسان کامیاب أسۍ۔ اِسلیے چھُ میانیو ماجو بیٚنیو، تۄہہِ چھُو گۄڈنِچ لَٹہِ دیٖنٕچ شاید کَتھ بوزان ییٚتھَن، اِسلیے چھُ بہرحال عام فہم کَتھ یِہوٚے کہِ یُس اِنسان سٕنٛز زِندگی چھِ، یہِ چھَنہٕ اللہ پاکَن بیکار کٔرمٕژ کینٛہہ۔ یَتھ زِندگی چھُ اَسہِ حِساب و کِتاب دیُن۔ مُسلمانَن عقیٖد چھُ کہِ اَسہِ چھِ ییٚمہِ پَتہٕ بیٛاکھ اَکھ زِندگی وٕچھِنۍ، اَسہِ چھِ ییٚمہِ پَتہٕ قبر وٕچھِنۍ، اور اَمہِ پَتہٕ چھُ اَسہِ عالمی محشرَس منٛز واتُن، اور اَمہِ پَتہٕ چھُ معاشر کِس مٲدانَس منٛز یُس کامیاب گوٚو تٔمِس خٲطرٕ چھُ جنت، اور یُس تَتہِ اللہ پاکَن حِفاظت، یُس تَتہِ پھَسیو تٔمِس خٲطرٕ چھُ جہنم اللہ پاکَن تیار تھوٚمُت کٔرِتھ۔ اِسلیے چھُ بہرحال پَنٕنہِ زِندگی پٮ۪وان سَنُن۔ یِتھ پٲٹھۍ اَکھ اِنسان دُنیاہَس منٛز تکلیٖف چھُ محسوٗس کَران، ییٚمہِ کھۄتہٕ زیادٕ تکلیٖف گژھِ خۄداے سٕنٛدِس نافرمانَس قیامتٕکۍ دۄہ۔ دُنہِکۍ زِندگی موٗجوٗب چھِ اَسہِ ییٚتہِ کہِ آرام کہِ راحت موٗجوٗب چھِ اَسہِ واریاہ کینٛہہ سامان تھاوان جمع کٔرِتھ، واریاہ سامان چھِ جمع کَران، مکان چھِ بَناوان، بٔنٛگلہٕ چھِ بَناوان، اور وَندٕ چھُ آسان واتنَے تہٕ وَندٕچ تیٲری چھِ کَران، سونٛت چھُ آسان واتنَے تہٕ خٲہِش تیٲری چھِ کَران،
یمن چھو ٹونگرین تھاون تے فاش دت دان اس کن کرنے تا چھو کرن تے کیز پائے چھ پگا چھ سیزن چھ پگا ایتھے پوینٹ بارا اس پٹ دنیا ہی تیاری چھ کرن یم کو زیادہ تیاری چھ اس کیا کرن آخرت ہی تیاری کرن کیز اس اصلی گھر چھ آخرت گھر اصل اس مومن اس گھر چھ اصلی گھر چھ تم جنت گھر آخرت گھر اس دنیا چھ بہرحال سن ضرورت یور آئے ضرورتن اور پنی ضرورت پور گھت اصلی مقصد گن گھن یہ فرما نبی علیہ الصلوۃ والسلام سمجھے مثال ذریعہ فرمک یت پہ اخ انسان سہ سفرس پہ نیران سفرس پہ درو کن جائے پی تمس تھک کر بیوٹ اکس کلس تل تی ترون آرام تک کلس تل یتھے آرام ترون تو پہر کھنڈ گو ثم راحا و ترکہا ترون سہ کل اتی تو وت درو اتھے پہ بہرحال انسان یہ دنیا مز آئے آمت یور اکس مسافر سند پا یمن چھ اخ سفر اخ جاری اخ زندگی ہند سفر اخ جاری یم تہ کرن پنی زندگی ہند سفر طے یتھے یمن زندگی ہند شاہ مکمل گھن تو وت تو درا یہ دنیا روز یتی یہ مکان روزن یتی یم بنگلو روزن یتی اور یم شاندار شاندار یم اس قسم قسم کے مکانات چھ بناون یم سوری روز یتی سیت کیا لگی فرمو نبی علیہ الصلوۃ والسلام اذا مات الانسان انقطع عنه عمله یل انسان مرن چھ تم ساری اعمال چھ ختم قسم کا مطلب گو امس وی اعمال بڑھونے کا ذریعہ گھن کی ام سن دفتر بند گھن یتھے بند گو بہرحال یا چھس وی نیکی سیت لگن یا چھس بدی سیت لگن فرموک نبی علیہ الصلوۃ والسلام یتھے انسان مود امس تر چیز قبر تام سیت لگن اخ چھس لگن مال و دولت بیس اولاد یون سیت توتا اور بیس اعمال یون سیت لگن کیاز اہل عربن اس مزاج تم اس مال تہ سیت تلن یعنی مرن ول سن مال تہ کوتا نیون تم قبر تامت اولاد اس سیتی آسن پتہ اتہ پہ واپس یون بی مال تہ واپس انن تم اور اولاد تہ واپس انن البتہ پتہ فرمان حضور پاک علیہ الصلوۃ والسلام فرموک ترے دوش اکس انسانس اخ دپان اگر ژے بیمار گو بہ کرے عیادت ژے بیمار پرسی کرے خدمت کرے بیاکھ چھس دپان ہے بہ تہ کرے ژے واریہ کینہہ البتہ بیاکھ چھس دپان اگر ژے پریشانی گئی کینہہ بہ چھس تمہ ساتھ سیت ژے اگر ژے پھسیو کن جائے ہاں تمہ ساتھ لگے بہ ضرورت ژے اگر ژے کن جائے انہ گٹ سامنے پیو کرن تمہ ساتھ بنے چانہ خاطر روشنی بنائی بہ چھے اور اگر چھے کیا مصیبت چھے پٹھ نازل گو تم ساتھ بنائی چھے پٹھ ٹھہراو تت تت بنائی شیلڈ چانہ خاطر فرمک تھی ون تو یار میانے صحابہ کس یار چھے سن خاطر بہتر صحابہ کور عرض حضرت یا رسول اللہ صلی اللہ علیہ وسلم اس حض امس ہر وقت سیت روز اس امس ان گٹس مز ست اس ام سن مصیبتن مقابلہ کر اس امس بکار اکار بکار یی وہ اصلی یار چھ سی حض حضور فرمو تیل بوجھ یور کت فرمک اکھ گو دنیا بی گو اولاد یعنی مال و دولت بی گئی اولاد تو بی گئی اعمال فرمک ما یم اولاد چمس قبر تان ست لگان کفن دفن چھس کرن تو اوتان چھس نیون مال چھس اوتان ست یون بیمار گو تو سہ پونس تر کرو خرچ دوا خاطر فرمک بیا گئی اعمال یم امس قبر مز تہ ست یم امس حشرس مز ست یم امس نشرس مز تہ ست اس لیے فرمو کہ بہترین دوش تہند تہند بہترین دوش عمل اس لیے بہرحال انسان اس دنیا مز آو ونک مقصد یہ کہ انسان اس دنیا مز آو یہ اللہ پاکن محض عبادت خاطر پود کورمت اگر امس عبادت مشد گھے اگر عبادت مشرا عبادت کرنے کی تیل خسارس مز کیا جل انسانس مقصد مشد گھن تیل تمس خسار پیون تلن اخ انسان گو یت پہ دہلی سوز پڑھنے اس یہ پہ آج بچی گھن پڑھنے جم گھن شہر گھن پڑھنے گو پڑھنے امس کیا اس مقصد تعلیم حاصل کرنے اس نا مقصد یہ گو یور ام لگ تک پلو ہین یہ لوگ بازرن پھرن تت اور ام لج تم تک یسن سی دوستی لجن تتہ یہ ات مز مشغول امس ورن پانچن ورین یہ کورس کرن ات یہ ات مز مشغول کتابن وتابن کن چھن وچھن یہ امس کو مشتی گومت بعد یتھے یہ گھرہ آئی امس اور امتحان دن یہ امتحانس مز کیا گھس امس یہ نیر یہ نیر نا فیل یعنی اس مقصد تور کرنے حاصل کرنے امس اس پڑھن امس اس نہ گھن گندنہ تور نہ دکان کھسن اس پلو سون تت اور نس یستون تت لاگن امس اس پڑھن مقصد یم پانچ وری محض یمو گرک ام موجب امس دتمت کہ یہ کر پڑھائی حاصل اس لیے اس یکسو تراون یعنی گر نش الگ کرن ام موجب کہ یہ کر بوڑ اخ مقصد حاصل اس لیے یل وم یم کام لاج تت کرنے یتھے یہ واپس یی امس ہین یت امتحان یہ نیر فیل نیر یت اتھے پہ اخ انسان دنیا مز محض اللہ پاکن پنہ عبادت خاطر سوزمت اگر یہ دنیا کن تماشن لوگ پن پان پوراونس لوگ بدل کی لوگن یت کر گنہان کن لوگ اور دنیا کس ٹھاٹ باٹھس کن لوگ یتھے یہ پگہ قیامتس مز وات امس نے اتھ آسن بالکل آسن خالی اس لیے گھس امس ندامت اس لیے فرمک یتھے قیامتس مز لکھ واتن ز طبقہ آسن قیامتس مز اخ طبقہ آس سہ یم خوش تو خرم آسن
وجوه يومئذ ناظرة إلى ربها ناظرة كين لك آسن تيم يم خوش تخرم آسن يمن بوت تابوان آسن شبن آسن تيهن بوت اور چمکن آسن تيهن بوت البتا كين لك آسن ووجوه يومئذ باصرة تظن أن يفعل بها فاقرة كين بوت آسن يمن پر غلط آسك أمز خسن يمن سيار رويت ونن اس روي سيئي آسك يتن لکن گمت يم آسن زبردست پشيمان يم زطبق آسن یم کمن بنے یم زد طبقہ یم بنے دنیا کن انسانن اک انسان اس دنیا اس مز سو یم رب سن فرما برداری پانس پر لازم کر یم یت مز یا دنیا اس مز رب سن عبادت تہ کر اور دنیا تہ پکنون سچ سچ بیا گو سی یس دنیا سی اور سنیو عبادت سنیو نہ کہن نہ کرن پردے نس نیک عملی نس نمازی کونی نس زکاتی کونی نس عشری کونی اور نس حقوق العبادی کونی نس مال سن خدمت اور نس ماج سن خدمت نس گھرکن سن خدمت اور نس ہش ہیر باپ سن دل اسن دخومت تہذ خدمت اسن کرم کی یت قیامت مز افراد واتن آسن پشیمان تی یہند ات آسن بالکل خالی ہم آسن کرک دون تی ہم آسن زبردست حسرت پشیمانس مز اس لیے بہرحال یتم اور واتن یم دین کرک اتہ یم دپن ربنا ابصرنا وسمعنا فرجعنا نعمل صالحا یا اللہ اس آیت قیامت کس دہس مز وی وش سوری یعنی سہ قرآن پاک ذریعہ اس تام واتن آیا وت دنیا مز اس بوزمت کہ عذاب قبر دنیا اس بوزمت کہ جہنمک عذاب اور یم نافرمان آن تم لگ سزا تیت اور جس نماز رائے تمس کیا سزا لگی اس زکات ندی کی تمس کیا سزا لگی اس بے پردم صورات آس تمس کیا سزا لگی اس گنہان مز ملوث اس انسان آس تمس کیا سزا لگی اس بوزمت دنیا مز البتہ یقین اس نا دپان ول وی گسو اس موت تو سی وچ پتہ اس کت مود ون تور کس آو وچت قبر منا ون بار بار انسان تتیک عالم کم وچ تو بہرحال یتھے انسان واتی یہ دنیا مزے ونان البتہ بیاکھ اس فرما بردار اس یہ دب ربنا ابصرنا یا اللہ مے بوز وی وسمعنا بے وشم تہ فرجعنا وی سوز مے واپس کت سوزم واپس دنیا مز سوز مے واپس وی کیا سوزم واپس نعمل صالحا وی کرہا بہ نیک اعمال کرہا انا موقنون یا اللہ ویا مے زبردست یقین کہ عذاب قبر چھ حق جہنمک عذاب چھ حق اور یہ تک تکلیف چھ حق مجرمن ہن سزا چھ حق کیاز وے ہم یقین وے وشم پانے یہ جہنمک احوال وشم پانے محشر سختی وشم پانے قبر ہن عذاب وشم سوری پانے اس لیے ہم وے زبردست یقین اس لیے بہرحال اسی یم کرک دی اور رب ونس کیا مے اسی نے کان سوزمت چھ کیا دنیا اس مز قران پاک اسن نازل گومت حضرت رسول اکرم صلی اللہ علیہ وسلم تو کن سوزمت اس یم سوری ہایت بہیت ہسلمت تمس ونمت قبر ہن عذاب چھ برحق قبر مز کیا کیا عذاب چھ انسانس یون کرن یس نافرمان خدائے سن آس اکس روایتس مز فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک یس انسان بدکار آس گناہگار آس فرموک یلی مرن چھ امس مرن وز یتھے امس روح چھ نیران امس فرشت سختی واتناوان تمہ سات روحس کزا سختی چھس واتان فرموک یم فرشت امس روح کڑنے چھ یوان تم چھ واریہ بدصورت آسن تہن صورت شکل و صورت چھن صحیح آسن کہ خوفناک شکل و صورت چھ آسن اس لیے تمہ سزا لگان تمہ سات امس سزا دون چوب چس دون جسمس اور امس تریش لگان تم چمس زبردست سختی سان یہ روح کڑان نبر اکہ تان مس کڑان بیس تانس مس داخل کران تتس کڑان تو بیس تانس مس لگان پھر یوتان ہٹس تام سختی سان روح کڑان اور امس زبردست سختی واتن اکس روایتس مجھ فرموک نافرمان تمہ سات تریش لگان فرموک صحابہ اگر سمندر تریش چی یعنی چناون سمندر تہ تریش ام سن تریش بجن تمہ سات یہ تریش امس لگان امس سات اس لیے بہرحال چمس چوب دون فرشت اور نیون چمس روح کڑت تو یم اکس بر مکرس اکس چیزس من ام سن روح تلان امس دپان یا ایتہ نفس الخبیثہ اے خبیث روح کانت فی الجسد الخبیثہ اس ناپاک جسمس مز اس ول ول پاک کمس ربس کنت تت وچھ ث پن مزہ اس لیے بہرحال بر القاب سان یتھے فرشت تم سن روح تھود تلان تو اور فرشت وچھن ہے یہ کس ناپاک فرموک یہ فلانی بن فلانی نالائق تم چمس لانت ملامت کران تم چس لانت وچھن امس پہ یہ اس نالائق منحوس اس اس لیے واتان آسمان دنیا پہ یعنی دنیا کس آسمان اوتان واتان فرشت اچھے ٹھک ٹھک بیے کران دپان کس تم فلانی سن روح چھس ام سند خطر یہ کھلان یہ ام سند خطر یہ درواز آسمان کھلان کی اس لیے یہ تران یہ کت مز لگان سجینس مز سجین چھ اکھ جائے اکھ سہ زمین تل سہ جائے یہ قرآن پاکس مز وما ادراکا ما سجین کتاب مرقوم سجین کیا فرموک یہ اخرق محکمت کتاب کرنا
اتھ مز آسن نافرمان روح آسن اتھ مز یہ جہنم کو اک طبقہ اخ کیا اس نیکی چھ پیس نیکی چھ کریں نیکی ذریعہ انسانس پرواز ملن نیکی چھ پرواز آسن یہ نیتی آسن لطیف ات مجھ لطافت آسن نیکی مز یہ انسانس پرواز کرنا ون اس لیے اس انسان نیکوکار آس تمس آسمانک درواز دن کھلا تمس خاطر تمس پرواز آسن جسمس مز روحس مجھ تمس پرواز آسن تک تم سن روح آسن نیکیو ست برت انوارات ست برت اس لیے اللہ پاک تم سن صفت بلندی اس لیے نیکی تہ کن تلان بلندی کن نیکی تلان اس لیے تم سن روح پرواز کران امس خاطر اس نیکوکار آس تمس خاطر دروا دن کھلا تمس ستن آسمان واتن اور عرش اعظمس قریب سے واتن الی یس مجھ تم سن روح تھا البتہ اس نافرمانس ام سن جسم ثقیل گھن ام سن روح ثقیل گھن اس لیے ام سن روح بن کن لبن دساون بن پستی کن لمن ام سن روح اس لیے بہرحال یہ دپان نہ یور امس اجازت کی اس لیے تلہن تو ترہن یہ سجینس من سجینس من درا اور یہ جسم تلک تو ووتک والن قبر مز اس نافرمان آس تلک تر قبر مز یہ قبر سے ہم کلامی کران امس جسمس ست کیاس ون یہ روایتن موزم یہ افسان کی یہ ووت حضرت رسول پاک صلی اللہ پہ یقین اہس کیاس قبر ون اے انسان یہ یا دنیا مز پکان اس پہ یعنی میان یڑ پہ پکان یعنی یا زمین پہ یہ پکان تمو ساروی مزہ منحوس تمو ساروی کھت ناپسند مے یہ تہ پکان ساروی کھت ناخوش اسے بہت ثے ناپسند اسم ث وی یور آوک یعنی یا قبری مز یل آوک وی وچ بہ سلوک کرے ٹھیک اس لیے روایتن مز یہ زمین سے تنگ کرنا کوتا تنگ سے کرنا فرمو کہ یہ لڑکان اکس بیس مز داخل لڑکان گھن امس عذاب کران قبر اور نار سے قبر من زال فرشت سے تم چوب دن امس اور امس جہنم و لباس لاگن ام سن جسم سے بڑھاونا ات دن سے کڑنا اور ام سندس عجیب ام سند جسمس ست حال گھن بہرحال اس باسان یہ افسانے ہی تو یہ فرمود حضرت رسول پاک صلی اللہ علیہ وسلم پوز تس البتہ اس فرما بردار آس تمس سے روح کڑن وز تہ آسانی ہند معاملہ گھن واری آسان طریقہ تمس روح کڑن فرشت اعزاز و اکرام کران پوش انان تم چھکن اگرچہ اچھ انسانس کی البتہ باطنی طور سے چیز گھن پہ قبری من تلان تراؤن چس یہ قبر سے ہم کلامی کران دس اے ابن آدم یہ دنیا پہ پکان تمو ساری مز خوش مے گھن تک رب سن فرما بردار ثک حضرت نبی علیہ الصلوۃ والسلام سن فرما بردار ثک نیکوکار اسک اس لیے اس زبردست خوش ث پردہ اسک کران دنیا مز مستورات اگر آس تمس پردہ اسک کران نیک زندگی اس پاک دمنی اس وپرم چپرم لڑکن ستی اس تعلقات کی صحیح زندگی اس گزرم اس لیے اس ساری کھت خوش مے لگان وین سے یور آوک وی وچ میون اکرام تہ اعزاز وچ آج سلوک کیا کر بہ ست اس لیے روایتن مز آمت کہ جنتک فرش و فروش بچھان امس قبری مز اور جنت قبر سے کشاد کرنا کچا کشاد فرمک مدہائے نظرس تامت یوتان ام سن نظر گھس توتان کشاد قبر کرنا ہم سن خطر آئے تنگ کر یم سن خطر آئے کشاد کرنا اس لیے ام سن قبر اس بنان چھ جنت کیو باغ مز ام سن خطر اک باغ بنان یہ روایتن مز آمت القبر و روضۃ من ریاض الجنہ فرمو نبی علیہ الصلوۃ والسلام فرمک میانی امتیو یا چھ یہ قبر جہنم کیو کھوڑو مز اک کھوڑ یا چھو جنت کیو باغو مز اک باغ یعنی یت انسان آس اگر نیکوکار آس یہ قبر یم سن خطر جنت بناونا اور اگر بدکار آس نافرمان آس فرمک تیلی اس قبر جہنم کیو کھوڑو مز اک کھوڑ بناونا برحال ات قبری مز کوتا فرم الا یوم یبعثون یوتان قیامتک دہ واتہ توتان یہ قبر مز اتی پٹن اگر سزا نافرمان تیل سزا قیامت کہ صبحس نا سزا دون فرشت چوب دون اور صرف ام قبر مز لگا گن سے بچ یہ اکس روایت مز فرمو حضرت رسول پاک علیہ الصلاۃ والسلامو فرموک قبر یس انسانس پانچ لٹ دنیا مز آلو کران پانچ لٹ چس آلو کران دنیا مز فرمو کیا ون یہ دپان یبن آدم انا بیت التراب اے ابن آدم بہ میچون گھر قبر سے آلو کران کت پہ آس کران واللہ عالم بر زبان حال یہ ووت نبی علیہ الصلوۃ والسلام کہ قبر سے آلو کران اس زندہ انسان دنیا مز تمس آلو کران پانچ لٹ دہس کیا ونان یبن آدم انا بیت الوحدہ انا بیت الوحشہ اے ابن آدم ام مطلب گو اے آدم سنو اولادو فرمان اے بسو وحدت گھر تنہی ہن گھر سو بہ اس لیے زون کان یور اس دل بہلائے اس تو یہ سیت روز سہ کیا گو تم گئی نیک اعمال یہ سیت لگان روایتس مز آمت اس انسان نیکی کر یتھ سہ قبری مز ترا امس وحشت گھن اور اخ نورانی شخص امس قریب یو زبردست نورانی سفید لباس لگت یہ امس آلو کران دس ہے یور ول
آو یمس قریب دم چھ چکو شک دم چھ چشک نہ پرزناو نی مے بوکو شک دم چھ نہز منے جان تھے منے شک وش متی چھ زا چکو شک دم چھ بوشس چا نی ایک اعمال یم چھ دنیا اس مز نی ایک اعمال اسد کرمت بوشس تیمے دم چھ بوشس یت قبر مز کھوچن کیا چھ تنہائی ی چھ واریا وحشت کیا بوشس نہ ہکن تنہا روزت کیا وے اگر چھ مے نش آو کین وے چھ اوڑ چلک دور دور دم چھ نہ بچل نی کونی چلن چھ کیا بوشس چا نی جسم مز درومت یعنی چا نی جسم چھ نیکی کرمز وے یم شکل اللہ پاکن کر تیم نی اعمال اتا اس لیے روز مے چے سیت رس کو تان روز دم چھ قبر مز چے سیت جنتس مزے چے سیت حشر و نشرس مز چے سیت تم سات حساب لگی تم سات چے بچے سیت بیاکھ یس آس یس نافرمان آس تمس آس نہ کان مونس تت کہین مونس مطلب گو کان یس تمس سیت لگ تت سہ آس تنہا تت قبر مز تنہا آس اس لیے قبر ونان یبن آدم انا بیت الوحدہ اے ابن آدم بس تنہائی ہن گرا بس تنہائی ہن گرا یہ کہین اس لیے کر نیک اعمال اگر کرکھ تم بنی شکل و صورت یہ تم بنی اخ خوبصورت شکل بنی اس سیت روزی یم سیت پن دل بہلائک البتہ اگر نیکی کرت نی کی روزی نا کہین یت سیت تیل بالکل تنہائی مز کت تامت قیامت کس صبحس تان کانچ لشس وریس کانچ پنچہن ساسن ورین یم مود اڑین گئی ہاتھ وری مودمتس اڑین گئی دہ وری مودمتس اڑین گئی پنچہ وری مودمتس اور اڑین گئی دہ ساس اڑین گئی لچھ بدی وری مودمتس چھت اوڑ اگر نیکو کار آرامس مز راحتس مز اور اگر کان خدائے سن نافرمان اس شوڑ عذابس مز فرشت چھس عذاب کرن واریان قسمن ہن عذاب قبر آیس جہنم کھوڑ بناونا چھ قیامت کس صبحس تان عذابس مز اس لیے بہرحال انسان یسن کہ مے گوس کان لڑے آسن تنہائی مز لگنے کن زون چھ مستورات چھ کن زن گھرس مز آسن یم چھ کھوچن اتہ وپن مرد گھسک اوڑ تہ یم چھ کانس انن کانس لگن کت بات کرن دپس نہ بس کھوچن یتہ دہل چھ کھوچن یل وے قبر آس یس پیٹھ تہ بند چھ ہپر تہ چھ بند تل تہ چھ بند ہر طرف چھ بند اور ہپر چھ تت انگوٹ ہپر چھ کان آلو تہ بوزنس کی یتہ ہکو کانس آلو کرت کرت اگر کی باسہ اوڑ یوڑ گڑبڑ گو دنیاس مز کمرس مز گو کی گڑبڑ کانس ہکو ہمسایس آلو کر تین کہیں بوزن وول ماش کانس بالکل کہیں چھ اس لیے بہرحال فرمو چھو تنہائی ہن گھر یہ فرمو نبی علیہ الصلوۃ والسلام فرمو اس لیے زون کان مونس نیون توڑ سیت فرمو مونس چھو عمل یعنی اگر تھی عمل کرو تو تب بن تمس شکل و صورت بن تمس اس تھی سیت روزو قیامت کس صبحس تان بیس بیاکھ آلو کران یبن آدم انا بیت التراب اے ابن آدم بسے مے چھون گھر فحمل الفراش کیا فرش فروش ان سیت تکیاز چون اس عادت چھ مزاج چھ انسان سن سہ میز پہ بہنس عادت تمس سہ کی تل ترا بہری اگر آس تو بہری ترائے کم سم کی نت کی ترا تل یہ دن قبر اے ابن آدم بس مے چھون گھر اچھے وچان مستورات وچان کی مرد سے وچان یل تم قبر سے کھنان بس میچی ہوت تل آسان بیس کہین آسان بالکل کن سات ادر رود آسان پیون تو ادری میز سے آسان تو تل چھ نہ قالین ترا نہ کہین ترا بالکل میچ پہ یہ مرن وول شونگنا ساون اسی دپان قبر اے ابن آدم بس مے چھون گھر اس لیے انجی کی فرش و فروش یور ست اس لیے نیکی کر تم نیکین جنت فرش بنان سہ تل بچھاؤن سہ انسانس اتھ کی البتہ مرن ولس ات کہ قبر سے مے معاملہ کیا کر بیس بیاکھ آلہ دن دس یبن آدم انا بیت الحیۃ والاقارب اے ابن آدم بس صرفن تو بی گنسن ہن گھر یعنی مے مجھے یہ صرف تن تو گنس تن انسان دنیا مشن تھوچن مین تھوچن چھنا کھوچن حس لکٹ لکٹ کنہ پن نیران تو ماجن بین راتس نندر یوان کہین تیت وی صرفن ہن گھر آس یت گنس آسن یت بش آسن کت آسن اللہ پاک کرن رحم عمانس مز اس لڑکی اخ حلمان عبدالرؤف سقروی علیہ الرحمن لیوکھمت کہ عمان چ لڑکی اخ اس سس نخر ناز اس کرن اصل اصول اخ بوزن کہ انسان زیب و زینت اختیار کرے اگر نکاح واجن مستورات چھ تمس بہتر بلکہ افضل چھس گھرک پنس خاندارس تھی کر زیب و زینت اختیار ات مل ثواب یعنی اگر میک اپ کر میک اپ مطلب گو جائز طریق پن بت سوار پن جسم سوار یہ امس نیکی لکھن محض پنہ خاندار سند موجب کہ میون خاندار گھس خوش خوش گھن یہ نیکی لکھن البتہ اگر امس بازر گھن تمہ سات اجازت میک اپ کرنس یا پن جسم سوارنس تمہ سات اجازت کی یا اتھے پا رشتہ دارن نش گئی تم سات بالکل سیود سات پیون گھن اگر پنس خاندارس نش گھ تم سات پیون زیب و زینت اختیار کریں اچھا الٹ گوت یم سات گرکین نش آسو تم سات سون حال آسان الگ پلو تین ژھنمت لگت ملح لگت اور یتھے رشتہ دارن نش گھو بازر گھو ڈاکٹرس نش گھو تم سات مزاج کیا کرنس زیب و زینت اختیار کرنس یہ ات پہ سخر وعید آمت بہرحال گرکین نش ہکو زینت اختیار کرت اس لیے بہرحال اس انسان یہ عمان جس لڑکی اس یہ زبردست زینت اختیار کرن یعنی یہ غور شرعی زینت اس اختیار کرن یتھے یہ مر
یس قبرستانس مزید دفن کر اپور چھ فارہ کلاخ نفرہ گزرن یتھے سابور گزریو شاید کرک بوزن کرک کیا چھ بوزن یزمن ہو انسانو مکڑ تو یت نبر ہو انسانو مکڑ تو نبر بہرحال یمو تو بی کیا چھ گسن ایمون مز بیس ساتھ چھ زمسے بوچھس کے تا آواز بوزن یتی یم قبرستان مز کم تا قبری مز چھ آواز یون خبر چھ میہ گسن کنن کین چچھک بوزن تم سے بدھ بوزن بت سوچان بہت سا بوئی ہوت بوزن کن چھک بوزن تمہیں سہنا ول قریب گسو تمہیں سو نا ات وچو گا خبر کت پہ ہوں قریب گھن زن کی بلائے زن کی تو گئی گام والن سام والن نش تم کورک تم ہوں اتر قبرستان مجھ کی آواز بوزن تھی تھی یہ تو وچھو تھوڑا کرا ہمت وچھو یہ کیا آواز گھن گئی اور قبرستان مز تو ات قبر تھوٹ اس تھوڑا پھٹمچ تو یہ کھوجک تھوڑا دس اندر کریک دک تھی کرو اخم میون جسم نت نن تھی دیو کی چادر تو بہت پہ ولت سا یہ تج کی تان چادر تج یمو تو دزک امس اس یہ قبر مزہ مستورات دس ام وول ات جسمس پنس یہ چادر یہ گام وال اتن بس ام وچ نمسی کن کت بات نی سی تج ام ٹھ تو وس گر پن گر وس ات تھو چٹکی اندر یم گام وال پتہ دون اس قبر مز تو کس اس گر وت ام چٹکی لگم یم ٹھک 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 کر ام ترون یمن درواز کی ام چھ دپان ہے درواز ترا یل کس چھ کیا شخص ام دپ ہے نا درواز ترا نو بہ یل کہین تہ نکھ ترائک کیاز نیل کم سے کم اس وچھو ہت ہم کلامی کرو ژے سی کس شخص کیا چھ ام دپ ہے اگر کس ہمت چھو با ہمت افراد یم چھ تمی ازن اندر تمی تمن نش اجازت تم کمزور یمن دل کمزور چھ تم اچن یور کی بہرحال کی جوان گئی گامک تیار یم با ہمت اس دل دڑ اس تمو دپس ٹھیک چھ اس اچھو اندر اس کرو ہمت تھوڑا یتھے یہ اندر چٹکی ترو یتھے یہ اندر چائے امس ام ہو پن جسم جسمس کیا اس امس اس بالکل مسس پہ اخ مست وال تن نن کی بلکہ کیا اس مستک جائے تم کھڑ گمت وٹ اس کنی دن وٹ اس نندر مت بتھک ماز اس بالکل کنی اشن اس اش اس یعنی تم انداز روزم کی جسم اس بالکل کنی اڑجے ہوت اس یمو دپس کیا چکس دپس بلس فلانی فلانی ہنس بہ دپس یہ کیا گو یہ دس ہے بہت مرمت اصلی یعنی مس انتقال گومت یہ واحان جائیں واقعہ سپدمت علماء کرام یہ واقعہ لکھمت مرنے کے بعد زندہ ہونے والے مر کر زندہ ہونے والے کتابیں اخت مجھ واقعہ لکھت یہ پوز واقعہ مس حضرت استاد المحترم اس میں پن خاص استاد افریقہ تم تمو یتھ واقعہ پور کتاب مز تم گئی حضرت مولانا عبدالرب سکروی علیہ رحمٰ تم حیات دپک حضرت اس تھی واقعی کتاب مجھ لوکھمت کیا اچھا تھی تحقیق کرم کن اتھے پہ لوکھمت پھنس نا بلا تحقیق لوکھنا اس کر گوڑ تحقیق مے سوز کیا پن کیا جوان پن کیا یار دوس سوز مے عمان گوڑ تمو کر پور تحقیق تمہ پتہ لوکھ اس یہ کتاب مزی واقعہ بہرحال یتھے امس یہ حالت وچھ دمس یہ کیا کورک تمس تو چھو پائی دس بہس دنیا مز زبردست غفلت زندگی گزارن بہس کلس شکارف تھاون کی اور وٹھن اس سا کیا چھت ونن لپسٹی متھن اور پن جسم اس نت نن تھان اس لیے فرمو یتھے فرشت بہ قبر مز واجہ فرشتہ دب ثس کر پنس مستس اس دنیا مز لکن ہاون وپر چپر مردن اس ہاون اس لیے نوچ مے تمو مس یہ یعنی کھنزہم مس بلکہ مس یوت کھنزک نی بلکہ اس مستس ماز اس یہ درو تہد لمن ست نبر اور وٹھ انک یہ نارو کنچی یمو یمو ژٹ مے یہ وٹھ زبردست تکلیف اس واتنومت اللہ پاکن حفاظت فرمود اس حالس مز گزرے بی یہ حال ونیم سری حال ام پتہ گو امس بے انتقال اصل کیا اس اصل چھ اللہ پاک کن سات عبرت موجب یہ واقعہ ہاون یم چھ کن سات ہاون اللہ پاک عبرت موجب مثلا امام بخاری علیہ رحمت چھ ادب المفرد کتاب لیچھمز امام بخاری علیہ رحمت الادب المفرد چھ کتاب تمو تہ چھ یوت اکھ واقعہ لیکھمت تتھ مز واقعہ کیا چھ لیکھمت فرمک اکھ بچہ اکھ اس نافرمان پننہ والدہ سن پننہ ماجہ ہن نافرمان اس اگر تمس کی نصیحت کرے سہ تمس دپان ہے چھ کھر سند پہ چھ وورن کھر سند پہ کریک آسن دن ٹانگ چھ دن کھر سند پہ یل تہ ثمس نصیحت کرے تم ہے کھر سند پہ آواز کڑان کر سب کر دم کر امام بخاری علیہ لوکھمت یتھے سہ مود تو اکہ لٹ درو تپر اخ انسان اخ فرمو پریت اثر پتہ اس پہ سہ اس وچن اک دہ تم گئی ٹانگ تتہ کھر ٹانگ گئی تم قبر مز یہ گو ان گام والن دے مے بوز ات پہ یہ یہ ٹانگ گھن کھر ٹانگ ام قبر مز تمو دس یہ ازیک مسلہ دس یت گئی خبر کتیا وری دس یہ مسلہ کیا دس اخ جوان سانے اکس بستی مز سہ پن ماج یل تمس نصیحت کرے دن گوبری نافرمانی مہ کر چھک جوان خدا سن فرما برداری کر عبادت کر سہ غلط کامی کران تو یہ تمس موج نصیحت کرنی اس دن کھر سند پہ آسان ٹانگ دن ین پہ یہ مود تن پہ پریت دہ اثر پتہ ام کھر گردن اخ نبر نیران کھر سن گردن نبر نیران فرمس کی ٹانگ دن
یہ گردن چھ کیا ٹانگ دیوان اور پچھ بے واپس گسن قبر میں پر دوش یاد گئی واریہ واری چھ از مسئلہ کیا اس نے بہرحال علماء کرام چھ کہیں واقع لکھ مت یہ چھ ام موج وازن کی دنیا کی لکھ ہیں عبرت دنیا کی لکھ وچھن اس نے دبن ہے یعنی سوری چھ گو البتہ کون سا چھ اللہ پاک منکشف کرن یہ احوال کہ قبر میں گو کان جن تو ون تم احوال تے ہے اس پٹ گو تو اس پٹ گو اس نے چھ بہرحال اس انسان نمائش کرے دنیا اس میں تمہیں قبرن ہوں بشن ہوں سامنے کرن تے کمن کمن ہوں سامنے چھس کرن بش یین صرف یین تم آس ٹپ دون اکس روایت من آمت اس انسان نماز ترائے نماز کرن تراؤن فون امس استحا مسلط کرن بوڑ اخ صرف اخ مسلط یون قبر من کرن فون اگر امی اخ نماز چھ ترامز مثلا فجر نماز بیس فجر پہ امس ٹپ دون کت تامت یوتان ظہر نماز وات فون اخ ٹپ امس دون یہ ستت گز زمینس تل والن یعنی امس ٹپ سی ستت گز زمینس تل وسان یوتان اثر ظہر نماز وات یعنی پیشن نماز وات توتان امس ٹپ دون یہ اور اگر ام اثر نماز تہ ترم ظہر نماز تہ ترم تیل مسلسل آن ٹپ دون دن بہت خدا صبن مسلط ٹے پہ کورمت تیس نماز ضائع کرم اس لیے بہرحال اس انسان واحن قسمن ہند عذاب اس لیے قبر کرک دون یبن آدم انا بیت الحیت والاقارب اے ابن آدم بس بشن ہند بی صرفن ہند گر فحمل التریاق کی بچان سامان ان یعنی اس پہ اگر یہ صرف نیر تو بیل تلن بدل کی تلو بندوق تلو مارہون یہ اتھے فرمو قبر من انسان تنہا گھن امس کیا ست کفن ست نس بیل ست نس ڈنڈ ست نس کان چیز یہ قبر دون کرک اے ابن آدم مش صرف تو بچ آ مے من تو اس لیے کیا کرز کام کی بچان سامان ان اور ست البتہ سہ بچان سامان کیا ونس اور ون فنس اخ صدقہ کیا صدقہ اس بچائی ان صرفن تو بچن نش بی کیا بیش اوش والن یعنی اوش ہار خدا سندس خوفس من ودن یم بچائی قبر ہند یمو صرفو نش تو بچھو نش اس لیے بہرحال بزرگانی کرام تم آسان ودن دنیا من نبی علیہ الصلوۃ والسلام مشور تہ پنس امتس دتمت دس اے میانے امت یو اے بکو تھی کیا کر تیزو ودن فلم تبکو فتح باقو اگر نا ودن یو کی تیل ایزو ودن صورت صورت بناون صحابہ کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اس ودو یعنی انسان کیاز ود دنیا من فرمو فإن أهل النار يبكون في النار فرمو میانے صحابو جہنمی ودن جہنمس من تمن پی ودن یعنی اس نافرمان خدا سن آس سو ود قبر من تلکہ یم سات تمس روح کڑن تمی سات لاگ سہ کرک تو ٹانگ شور تل تمی سات ود سہ اس لیے ود سٹھا فرمو کوتا ود اکس روایت من آمت سو ود تیوتا تمس گھس اوش ختم یعنی ود اوش گھس ختم پتہ آس خون والن سہ اس لیے فرمو ودن ازو ابکو فتح باقو میانے صحابو ودن ازو بی جائے فرمک یم نافرمان آسن تم ودن جہنمس من زیادہ ودن زیادہ جہنمس من ودن سٹھا ودن جہنمی تت اور کرک نار شور تلن اس لیے فرمک انسان میون امت یہ گوس دنیا مزے اس لیے قبر ونن یبن آدم انا بیت الحیا اے ابن آدم بس سرفند بشن ہن گر بچان سامان کیا اخذ صدقہ کرن کثرت سان صدقہ کرن آگو فرض زکات یہ فرض یہ ضروری دین بیا گو صدقہ واجبات مثلا صدقہ فطر یا زمین اشر یہ ضروری ہر حالس من پیون دین ام ورائی تہ گھس انسان صدقہ صدقہ کرن ا صدقہ یہ فضیلت بیان کرمس فرم یہ مصیبتن ٹالن اور بیاکھ فضیلت چھس یہ کس یم قبر من یم انسانس جسمس نقصان واتن یم چیز تمو نش بچاؤ بچاؤ بنن بیس کیا بیاکھ عالو دون دن یبن آدم انا بیت الظلمہ اے ابن آدم بس انگ گر یعنی مے ان گٹ یہ کان گاشا واشا یہ بالکل گاشی ان گٹ خبر کتہ ان گٹ ہاں لگو تر ان گٹس من پہ لگائس پچی پہ تھوس مز تو اوڑ بچور ات ان گٹس من یہ دن اے ابن آدم بس ان گٹ گر یعنی یہ گاشا پاشا کہین یہ گاش رست مین یہ جائے اس دنیا اس وی یہ چون یہ گر یت گرس من ترائے یت لائٹا وائٹا کہین انسان کھوژان چھنا گرس من اگر لائٹ دس دہس تہ اگر کن کمرس من گاش آس پور کی لائٹ زالن وحدت یہ محسوس کرن کھوژان ہوتھن باسان کتنا یتھن باسان کتنا یتن لائٹ ہند انتظام یہ قبر دپان اوڑے فحمل سراجا اوڑ ان کان گاش ست سہ گاش کیا فلم سہ قرآن پاکچ تلاوت قرآن پاکچ تلاوت کران تر قرآن پاکچ تلاوتس کیا بنی تت بنی نور اس لیے عمالہ نور بنان قیامتس من قبر من بنس نور بچن سامان بنس اکس قرآن پاکس من نور ہم یسا بین ایدیہم یل انسان پگہ محشر کس مدانس من وات تت ان گوٹ ان گوٹ ان گوٹ آس گاشا واشن قبر من گا ان گوٹ محشر کس مدانس من ان گوٹ فرم یہ پک امی گاش گاش
نورهم يسعى بين ايديهم ي اعمالن نور يس ايمانك نور اسيسمس دوشنت پكنت خورت پكن يسعى بين ايديهم وبايمانهم برونت اس پكن نور امي لائٹ اس پكن ايمان کی لائٹ يس اعمالن جي روشني اس امي لائٹ پكي اس پكن يقولون ربنا اتمم لنا نورنا واغفر لنا انك على كل شيء قدير لازم يا الله یہ نور قسم مکمل گسن یعنی اڑلو کوئی قسم چھت گسن مے رکا یعنی باس من جنت اس مز واتے تی گس چھت میرا جنت اچ یعنی بہ حق تل جنت اس مز داخل گسیت اس لیے چھ بہرحال یس نافرمان اس تمس اس تی روشتی تمس کت گس حاصل اس یعنی یم گنہ یوت کر تمس چھن انگٹ ورے کین حاصل گسن کیاز گنہان چھ اصل تا چھ ظلمت آسن گنہاس یہ چھ حدیث پاکس مز فرمو کہ یہ انسان گناہ شکرن امس چھ کرہون داغ لگن دلس پٹ لوگس کرہون داغ اگر بیا گناہ کر بیا کرہون داغ لوگس اگر بیا گناہ کر بیا کرہون داغ لگس دلس فرمو اگر توبہ کرن تو یہ گس صاف دل کرہنیر سیت یہ کرہون کرہنیر روزس دلس کیا البتہ اگر ام کثرت سان گناہ کر تیل چھ پور دل سیا معلوم سمجھو گنہان مز چھ سیاہی آسن انگوٹ سے گنہان اس لیے بہرحال یہ نافرمان قیامت کس معاشر کس مدانس من گسن ایمان آس تت آن روشنی ورائی یہ آن انگٹس من کھین آمت تت دین ہم روشنی والن کرکہ یعنی ہمو دنیا من نیک اعمال کر تم دین کرکہ دس ہے اس دیتو تھوڑا نقتبس من نورکم تھوڑا بہر رکتو اس پریڑ تو تھوڑا اس پکاو تہذی لائٹ لائٹ پکاو اس تو وشاو اس تو پکاو اس پن پکن بن یت کی اچھا کھانا روشنی کی تم دپ نا کیلر جعو ورا اکم فل تم سنورا تھی گھو واپس یتن اس روشنی میلے یعنی یتن اس روشنی دک تھی گھو تور تنو تی فل تم سنورا البتہ کت ان تم سہ روشنی گئے حاصل دنیاس مز یہ گیا اعمالو ذریعہ حاصل نمازو ذریعہ پردہ ذریعہ اخلاقو ذریعہ یہ روشنی گیا دنیاس مز حاصل بہرحال اس دنیا زندگی قدر کر تمس بہرحال تی اعزاز و اکرام روشنی چس اعزاز و اکرام قبر مز کر اور معاشر کس مدانس مز اکرام فرمو کہ معاشر کس مدانس مز واتی آس بالکل خوش خرم آس ام سن بت آس چمکن خوش آس بلکہ خوش کیا امس آس دل مز خوشی نیران اس اندر نیران اس یہ دنیا خوشی بس یت ونان یہ خوشی آر اپز خوشی آن یعنی انسان غمو مز ہین آمت آسان حس یعنی پریشانی پہ عقت آسان ترا یعنی اپوز آن یہ اصلی خوشی آن مے سو ترا اخ نفر اخ بچور ون گر نیونس مولوی صاحب مے ٹھیک کت ون بہرحال ون گرک حالات سہ بچور تھوڑا آسان چاٹ ون اصان وسان یار دوستن ست بوڑ یعنی شرین ہند شرس ان یار دوستن سان اصان وسان بچور دون مولوی صاحب یہ ون نبر کن بہ اصان ترا دن یہ بچور دن بہت بہت لکھ دپان گھس نا تان تو پام دین امہ موجب یہ بناوٹی آن میون یعنی سر انسان خوشی ظاہر کرنے یہ اصلی خوشی اصلی خوشی کت گھر ظاہر اس انسان کامیاب گو قیامت صبح مز دہس مز تمس نیر اصلی خوشی کت نیرس ظاہی کتم مستبشرا سہ خوشی نیر دل مز یس دلچ خوشی آس آگئی بناوٹی یعنی اصان سن بت آسان تو دل سب اندر آسان غمو ست کھین آمت پریشانی ست کھین آمت یہ بناوٹی خوشی اس انسان کامیاب گو تمس نیر اصلی خوشی تمس آس بت خوش تم سن اصلی آسا بتچ خوشی آس نا سہ دل مز خوشی نیران تمس البتہ کھی آن بدنصیب و وجوہ یوم عظم باصرا تظن ان یفعل بها فاقرا کی بت آن پہ گرد آس مز کھسن یم سیاہ آن بت گمز کیاز تمو آن تمے اعمال کرمت تمن آس بالکل روی سیاہ آس گمز اس لیے فرمو کہ قیامت کس دہس ناو یوم الحسرا یہ ندامت دہ ناؤ کیاز واحان انسان گھر ندامت ہمو نا اعمال کرے ہمو نا خدا سن حکم پالی ہمو نماز قزا کر پردچ پابندی نی کی پن گرکن فرما برداری نی کی تو تم آن حسرتس مز تم نبی سن نافرمانی کر یم دب ول وی ون وش آج لگ سری نگر ڈانس کریں کورو لگک نا کریں آج کیا تک کیا ون فیشن شو ہاں فیشن شو ون سا فیشن شو گو یہ یعنی کیا گو یہ گو جسم ہاون وی یعنی وپر ثپر مرد دین تو تم جسم ہاو تم تو اور گھن اس بدبختی کریں نالائک کام کریں یعنی یہ شیطان تم چھ تم کم کریں تم آن کم تم آن حسرت مجھ تک کم آن تین آس یعنی انسان اس مستورات جسم یہ ون یہ پرد یہ سوری پرد مستورات پور جسم پرد کزا ہن چس یل یعنی سطر پور جسم یہ بڑی ون سطر ظاہر گھن کت پہ سطر فرم ام سل پہ بن تک خور چنڈن تک سورے ام جسم سطر سطر حضرت نبی علیہ السلام من امہاتن آو ون یعنی امہات المؤمنین نبی علیہ السلام گھر واجن تم آو ون یا نساء نبی لسن کاحد من نساء من العالمین اے نبی سنو گھر واجن تہ عام مستورات کی یتھے تہ وپرن سن کتھ ہسی کرن فلا تخضعنا بالقول نرمی سان ہسی کتھ کرن یعنی اگر وپر ثپر مرد سی پی کتھ کرن سخت لہجہ استعمال نرم کتھ کر تم سی
اور بے کیا بے ایمان والن ون یا ایوہ نبیو کل ازواجکا اے میان نبی سون پنن گرواجن و بناتکا بے ون پنن کوڑن ون ونساء المؤمنین بے ون تمام کائنات چن مستوراتن یدنین علیہن من جلابی بیہن تیم آسن پنن ستر آسن چھپاون کم سیت اوڑنی سیت یعنی یل تیم نبر آسن یل تیم نبر پی نیارون پنن جسم آسن تیم چھپاون جسم چھپاؤن کت چھ ونان جسم چھپاؤن مطلب گو ام سن اعضا گژھن نہ نیرن نہ اعضان ہن سائز نہ نیرن اور نہ اعضان نہ نیرن یہ چھ اکس روایتس مز فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک سنفان من اہل النار مسلم شریفس مز روایت فرموک میانو صحابہ ز دوز کی طبقہ چھ یعنی ز دوز کی جماعت چھ لم اراہما تم وشت میں ونی یعنی میانے زمانس مز چھن کی یم خیر القرون دورس تمن مز اسنی یہ نالائکی کی فرموک لم اراہما فرمک آخ جماعت نسا ان کا سیات ان عاریات فرمک آخ کے تم مستورات یم پرد پلو لگی تھی نتنو نے آسن یعنی پلو لگی تھی آسن بالکل نتنو نے امی مطلب کیا گو پلو آسنک لگی تھی یا آسن تن تم یعنی جسم آس اتھی یو نیتر ٹرانسپیرنٹ ونی چھو تون پلو آسنک لگی سوڑ آسنک لگی ماس آسنو نی فراک آس لگی تھی نوڑ آسنو نی یزار آس لگی تھی زنگ آسن فرمک یہ کوئی نتنو نی یہ مستورات بے کیا یا آس موٹ لباس لگی تھی مس آس شکار آس ورت البتہ مس آس نون یزار آس لگت ام سن زنگ آس نن نیرن کی البتہ تیوتا چست آس تیوتا ٹائٹ آس لباس کہ ام سن زنگ ہن سائز آس اتھ یون امس آس تیوتا ٹائٹ صحیح فراک لگت کہ ام سن جسمک سائز آس معلوم یہ تہ گو ننگے یعنی اکھ گو سہ یم سن یم اندرم جسم اتھی سہ گو ننگی تس منہ چھ کان کلامی بیاکھ گو سہ لباس اس موٹ آس البتہ سہ آس تیوتا ٹائٹ کہ ام سن جسمن ہن اعضا آس نون یہ تہ گو ننگی فرموک یم مستورات نساون کا سیار عاریات فرمک کیا مستورات یہ آخر زمانس مز یم پلو لگی تھی نتن آسن مائلات مومیلات فرمک تمی پلو ذریعہ پنی چال ذریعہ اور پنی کلام ذریعہ آسن لکن مائل کرن پانس کن وپر سپر مردن یعنی تمن آس دلس مز بر خیالات وتھن آسن تمن فرموک رؤوس ہن کا اسنمت البخت یہ دم کلا آسن زن آسن اوٹن ہن فک یعنی مس آسن ان تتھ آسن جوڑ بناون پیٹھ کن مس ٹھنگ آسن تھاون فرموک لا یدخل الجنت یہ مستورات گھن جنتس مز داخل کی بالکل نہ کہین فرمک جنت دور کات جنت داخل گھن گئی دور کات ولا یجدن ریحہا فرمک جنتس مز گھن گئی مشکل جنت خوشبو تہ لبن جنت خوشبو تہ لبن نا کی یوجد ریح و ان ریح الجنت یوجد کذا و کذا اگر جنت خوشبو واریا دور پہ کتا دور پہ پانچ ہت وری آس نا جنتس تم واتنس ات دور یہ جنت خوشبو تت کن پھلن ہن خوشبو تت جنت خوشبو فوق تیزا دور یہ جنت نش تھو امس گھن جنت خوشبو تہ میسر کہین تس بہرحال یم آسن حسرتس مز پگہ قیامتس مز یمو نا پنس پانس سن سنن کیا مطلب اعمال اعتبار سنی نا کی یعنی میں رب سن حکم کیا چھ نبی سن احکام کیا چھ گرکن ہن حقوق کیا چھ میں پنس ہمسائے سن حقوق کیا چھ پنس خاندار سن حقوق کیا چھ پنس مالس ماجن حقوق کیا چھ تم کرک نا ادا کی اس لیے آسن تم حسرتس مز فرمک زبردست پشیمان آسن قیام دک دن آس گرد کھسمت اور حساب و کتاب لگی یمن یتھے حساب و کتاب یمن لگی فرمک اخ کتاب چھ اکس انسانس نال اس ترامت کتاب مطلب گو نامہ اعمال چھ امس گردن تھومت نال ترائت وکل انسان الزمنہ طائرہ فی عنقہ ہر اکس انسانس چھ اس اخ کتاب نال ترامت یعنی نامہ اعمال تتھ مز کیا چھ تتھ مز ہر کانہہ چیز لکھت ین پیٹھ انسان بالغ گو یوتائی موت اخ اخ شاہ چھس لکھت کہ یہ شاہ ووت تمس خدا سن فرما برداری مز کہ نافرمانی مز یہ شاہ کت پٹھ گزورن یہ اسا سبحان اللہ کتیا چھن پڑھمت تم تہ لکھت کت شاہس کیا پڑھن تو سہ لکھت سورے اور کیا بےہودا کام کرن سہ چھ لکھت کس غلطی کرن سہ چھ لکھت سورے چھ امس لکھت ات کتاب اچھ ون کتاب زندگی سورے چھ ات مز لکھت امس اور تھی وات معاشر کس مادانس مز امس یہ کڑن ون خرج الہو یوم القیامہ یہ نامہ اعمال یس قیام دک دہ کڑن پتہ دپس خدا صب اقرا کتاب کا کفا بہ نفسی کل یوم علیک حسیبا دپس اے میانہ بند تو میانہ بندی پاڑ وی پن نامہ اعمال پانے کفا بہ نفسی کل یوم علیک حسیبا آج چھ کافی پنس پانس ہے پانے حساب یعنی کیا چھ دنیا زندگی مز کومت وچ بالغ گھن پہ چانس مرنے کس دمس تا سورے لکھت کتیا اعمال چھ کتیا گناہ چھ پن رازن کیا چھ کورم کزن ماز راز ڈانس کرمت کتیا گیون چھ ونمت اور کزا بے پردیشی کت کرم کتس کالس اسی مس یل اور کم پلو اسی لگت سورے چھ یت مز
سوری چھ لکھت غبت کزا چھت کرمس ہمسائس کدا تکلیف واتنوت پن ہش کدا ستوت ہشی ون پن نش کدا تکلیف واتنوت اور کیا کیا اس تم سن ونن اور ہمس ون ثکس ون کزا خدمت چھت کرمز لکن ہن سوری چھ یت مز لکھت کمس کمس تکلیف واتنوت مینس بندس کمس کمس تکلیف کمس کمس ستوت مستوراتن چھ عادت تانو تشنی کرنس تانو تشنی مطلب گو کانس وچھک آب تو کورک سہ بیان کانس وچھ کی غلطی گمس تو کرک سہ بیان انسان چھ امہ موجب انسان آ فرموک یہ انسان بہا آب ست برت آس آب گھس اچھال گھس وچ غلطی ات کر پردہ پوشی کی انسان پان تہ آب دار ہر کان انسان ما یعنی بالکل صاف ستھرا کہین یا دنیا مز ہر اکس پنی آب آسان اس لیے گھس بیس آبس پردہ پردہ تراؤن بیک آب یہ اکس روایتس من فرموک اس بیس آبس پتہ لوگ نبی علیہ الصلوۃ والسلام فرمو اس بیس آبس پتہ لوگ لوگن بیس آب تلاش کرن تلاش کرن بکن ذلیل لکن ون ہے فلن یوتہ بر فلن یوتہ بر فرموک اگر یہ کانس مینس بند سندس آبس پتہ لوگ اگر چھ آب دار آسہ یعنی گناہ گارے چھ تو یہ لوگ تمس پتہ آبس فرموک اللہ پاک لگ یم سندین آبن پتہ اور یمس رب یم سندین آبن پتہ لگ تمس ذلیل گھنہ ورائے ترائے نس یل کہین اس لیے بہرحال بیس آبن چھ پتہ لگن کی کمس کیا پن پن حالات سارنے تمس رب نش پزگار چھنا کانس غلطی کان گمت زیادہ کھو زیادہ ہوس نصیحت نصیحت کرت البتہ کنس آب چھ اچھالن کی یہ بوڑ بر یہ تانو تشنی کریں لکھ کڑنے وہوڑ کریں کانس اور کانس غبت کریں یہ قرآن پاک مجھ ہسا آب کانس تلاش کر سہ جہنمی ویل لکل ہمزۃ لمزۃ الذی جمع مالا وعددا تمس کیا التی تطلع علی الافئدۃ انها علی مؤصدۃ فی عمد ممددۃ وول آسن تم وول جہنم اکس وادی ناو وول آسن تم کل ہمزۃ لمزۃ یم لکن ہند آب آسن تلاش کرن کمی آسن لکن ہن تلاش کرن لکن بیان کرنے موجب اس لیے بہرحال مستوراتن چھ واریہ بر عادت یہ تم وچھن کمس کیا غلطی گئی تو ونک کانس کوڑ گئی کیا غلطی تو ژھنک اچھالت ونک کالچن گھر اور پتہ بیس تہ ونان بیس ہمسائے گھرس ونک فلانی کور یہ فلانی کور یہ اس لیے گھس یہ کرن ساری کھت خدا سوز بند ساری کھت سہ پسند اس میں روایت گوڑ پور فرموک الخلق عیال اللہ فروخ میانو بندو اس تمام مخلوقات یہ مین اہل و عیال یہ پہ گھر کس خاندار پن اہل عیال تمس نچو ہاں اہلس مز تمس کور اہل و عیال یعنی افراد رلان ات کیا بنان ات عیال بنان ہر کان خاندار گھر زیٹ موجہ کہ میانہ کور متعلق اگر امس غلطی گئی یہ گھس نا اچھال یسان یعنی یہ گھس چھپاونی تمس پن گھر نصیحت کرن شرین رٹان کالچن ہے ویا گئی امس غلطی نبر نا ونزو یہ گھس رسوا یا گھس سنس خاندان گھس پریشانی اس لیے نصیحت کرن یعنی ہر اکس پسند گھن کہ میرے اہل عیالس متعلق گھن نبر کان بدنمی وتھی کہین تہ اللہ پاک فرما یہ تمام کمبہ چھ انسانیت کمبہ چھ یہ سورے مون عیال الخلق عیال اللہ تمام مخلوقات مین اہل عیال فاحب الخلق الی اللہ فرما اللہ پاک نزدیک ساری کھو ٹوٹ خدا صبح سہ بند من احسن الی اس تہندس گھرکین ست رت سلوک کر اس تہندس مخلوقات ست خیر خی ہند معاملہ خدا صبح سہ بند پسند اس لیے بارہ بجے کس بجے کس اس لیے بہرحال ہر اکس پہ یہ کرن کہ بیس آب پزن اچھالن بیس آب پزن اچھالن کی اس لیے بہرحال اس بیس آبس پردہ ترائے فرموک اللہ پاک چھپائے تمس پگہ قیامت کہ آب قیامت دہ چھپائے تم سن آب اس بیس آبس پردہ ترائے بیس آب گھس ظاہر کرن کی یہ سانن آبن پتہ پردہ تلن بیس آب اچھالن بیس آب بیان کرن گویا کہ زن پن پان انسان پانے رسوا کرن یہ کر دنیا مز امس رسوا اور اللہ پاک کرمس پگہ قیامت دہ رسوا اس لیے گھس یہ صفت تھاون کی اس لیے فرموک کہ امس یہ کتاب بروٹ کن تراؤن امس یہ سورے ہاؤن یہ کرا کتاب کا کفا بنفسی کل یوم علیکہ دپس میانہ بندی وچھ پن زندگی وچھ پنی زندگی کیا کیا کورمت کزا غفلت چانہ زندگی مز اور اگر کان نیکو کار آس تو اس لیے بہرحال یمو نیکی ہن زندگی گزار تم آسن خوش تتہ قیامت سٹھا خوش آسن کتہ خوش آسن فرموک تم دین کرکہ تتہ کتہ معاشر کس مدانس مز دپن یا لئی ہاں ہاؤ مکرا کتاب یہ دے معاشر کے مدان کے لوکو وچھو سو نام اعمال دک وچھو مے نیک زندگی بہ گئیس کامیاب انی ظننت انی ملاقی حساب یا مے اس پائی کہ مے زندگی صحیح سالم مے آئے رب حساب اس لیے اس زبردست پابندی کران مے اس نمازن ہن پابندی زکات پابندی عشرچ پابندی پردچ پابندی تسبیحات ہن پابندی غبت نس کس آب نچھال کی بالکل صاف ستھرا زندگی گزار مے دنیا مز و کیا گئیس بہ ہا مکرا کتاب یہ وچھو وی مون نام اعمال کس ہاں یت مز اعمال یوت گنہ ذرہ برابر نشانے چھ کی
انی ظننت عنی ملاکن حسابیہ بس ام موجب اعمال کرن کی میس پائی کی میون رب ہے میانی زندگی حساب و کتاب میں لگی پگہ پرسگر مینس وقتس لگ پرسگر مینس شاہس لگ پرسگر مینس دوست مینس راتس لگی پرسگر لگی من سیر سے وقتس لگ میں پرسگر انی ظننت عنی ملاکن حسابیہ پر فہو فی عیشت راضیہ یہ زبردست نعمتن مز اوشن مزہ سے فی جنت عالیہ پر اعلیٰ جنتن مز لگاون اس کامیاب گو تمہیں جنت ملن پر البتہ بیاکھ آس انسان یم غفلتی زندگی گزار نہ پردش پابندی نہ نماز ہن پابندی نہ کن نہ حقوقن ہن پابندی فرمف تمس کیا گیس یتھ قیام تک دہ وات سہ تمس کھورس اتس من نامہ اعمال دن سہ دی معاشر کس مادانس من کرک دب یا لیتنی لم اوت کتابیہ دب ہائے کاش میں کیا دتک میون نامہ اعمال میں کیا دتاؤ کھ کیا انسان فیل نیران سہ دپان ہائے ویس نا ہمسائن پائے لگی یہ فیل درامت سہ ژلان بچور کتنا رت بادن نبر نیران کان فیل نیران تو سہ خودکشی اپری کران یہ گو دنیا وری رزلٹ گو یہ گو نا یعنی وری پورن وری بعد درا فیل بی وری ہے بی رزلٹ دس امتحان دھ بی نیرہ ہکہ پاس نیر البتہ قیام تک دہ سہ تمہ دہ کامیاب گو تو سہ کامیاب وی سہ ناکام گھس نا اس لیے فرمو اس انسان قیام تک دہ کامیاب گھس فرشت دی نا کریک دب اے دنیا کے معاشر کے مودان کے لکو فلانی انسان گو کامیاب وی ناکام گھس نی پور زندگی کی فلن اس تک ناکام گو فرشت دی کریک اے معاشر کے مودان کے لکو فلانی گو ناکام امس پیو تاون یتھ قشر پہ ونان فلانی گو ناکام تو نامراد گو یہ وی نا گھس یہ کامیاب زا یعنی دنیا من حال کہ انسان وری بعد رزلٹ نیران امس تو یہ پہ کھٹت بہان رت بعد اڑھن پہ بچار اڑ پاگل گھن کہ مے گئی ذلت اور امس پور زندگی ہند رزلٹ ونان اور پہ تم پہ ناکامی تو کامیابی ہند کم سوال ہی پودہ سمجھ اس کامیاب گو تو ہمیشہ خطر اس ناکام گو تو ہمیشہ خطر فون یہ کریک یا لئی تنی علم او تک کتاب ہائی کاش میں کیا بنیاک میون نامہ اعمال مے آک نا ووت حساب ولم ادری ما حسابیہ اگر نا ونیاو کھی سب کتھی آسک بہ تلم لگام آس جہنمس مز ونس میں بوزنی یہ ساری رشتہ دار تس مول تس حق ہمسائے اس وی ساری مے نالکی مے کیا زندگی مز کورمت کس کس برائی مے کرم کس غلطی کرم سوری کھلو یہ وحصل علی ما فی صدور دلن ہی راز نیران نین تت قیامتس مز یہ دبک یہ گو سدو یم دس راز آؤٹ کرو سارن ہند دنیا مجھے چھپن یعنی انسان بظاہر انسان دڑ تس ٹوپ دستار قمیض دار لگت بظاہر باسان واریا نیک البتہ اندرم راز اللہ باقی زانن کمس کیا اندر چھپت البتہ یہ کم دہ نیر سوری نون فرم یہ نیر قیام تک دون ہادا یوم الفصل یہ جدائی ہند دہ یم دہ کرو سوری اس کھرا کھوٹا کرو الگ الگ یم دہ نیر سوری کہ دڑ بظاہر شری لباس لگت اندر کمس اندر شیطان بسیت اور کس اس کت حالت مز کس اس لیے گھر بہرحال سوری نیر تر نون یہ دی کریک دپ ہے ساروی وچھ مین حالات وچھ ساروی بظاہر اس مین آب چھپے مے دنیا مز مے اس ہمساین تہ اس پائی کہ یہ بظاہر ام سن زندگی صحیح سارے اس پائی مین یس آس ہم آس یم آس تو وی گو سارے تھی مانے آب نن ہم ساروی وچھ مین غلطی کہ یہ نالائق اسمز یہ نافرمان رب سن اسمز ہم فلانی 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 غلطی ہم کرمز اسی لیے کر یا لیتنی نی لم اوتا کتابیہ ولم ادری ما حسابیہ دپ ہائے کاش اگر نا ونیام تو حساب آسم ووت اتھے پہ اگر سب کر تلائے ہس لگائے ہس جہنمس اگر سب کرتھ لگائے ہس بس امس یہ ون فرشتن یہ آڈر دن اے فرشتو تھی یو تو کو تلہن خوضو ہو فغلو ثم الجحیم صلو فرشتن یہ ون اے فرشتو تھی تلہن تو لئی جہنمس اس لیے تلن تو لگائے نا جہنمس مز اڑ نین بتھ کھکڑ جہنمس اور اڑین اس نین اتھے پہ ڈک دون دون اور اڑین نین الٹ کر جہنمس مز پکن آسن جہنمس کن اس لیے یہ جہنمس مز لگاؤن اللہ پاکی احوال چھ ونمت حضرت رسول اکرم صلی اللہ علیہ وسلم البتہ پورا ہیکو نا ونتھ دنیا مز ہیک انسان تصوری کر کہ جہنم کت قد خان خدا سن بنوت اتھ پہ اک انسان بادشاہ سن نافرمانی کر تمس سزا لگان اتھے پہ اس مالک الملک سن نافرمانی کر تمس تو سزا البتہ سہ سزا آس نہ سہل سزا آس واریا سخت یوتا بوڑ یمس انسان جو آسان تم سن نافرمانی گھس تیوتہ زیادہ سزا لگان اگر انسان ڈی سی سن نافرمانی کر تو سزا لگ تیتھ ایم ایل اے سن کر سزا لگہ وزیر اعظم سن کر سزا لگ تیتھ دنیا کس بادشاہ سن کر سزا لگہ اس وی دنیا کن بادشاہ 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 سن نافرمانی کر تمس کتہ بوڑ سزا لگہ بہت تمہ خاطر جہنم تیار کورمت جہنم اتھ پہ جیلس من جیل خان اس ژاؤ مجرم تمس وردی لاگن آئس وردی لاگن کھین چین اوڑے متعین کر پان چھ ہن سہ بنائت نہ آز رنو یہ آز بنو کوکر آز لگو کباب نہ تمس اوڑے رنت یہ کھین ٹھے لگو سہ سفید وردی لنچس اتھے پہ جہنمی جہنمس من اچن ان دی وردی یق لاگن البتہ وردی کیا فروخ تارکولک لباس یہ لاگن کیا یہ لاگن
تارکولک لباسی لاگن سو یمس لاگن اور پتی تت نار دین تارکولس اللہ پاکن حفاظت فرمک ام سن جسم دز مسل دز اور کرک نا تلی جہنمس مز پوہر کھنڈ گس تو بی کھس امس فورن کھس بی مسل بی یس تارکولک لباس لاگن بی نار دین اس لیے آسن پریشان آسن کرک آسن دیون اور تریش لگس تو پاک ہی جہنمین ہن چانا دنیا مجھ فلٹر کر چون کتنا کتنا کر پہ کہہ روز جہنمس مجھ کت روزن ناز نخر ہاں جہنمین جسم مز پاک نیر سو یہ جمع کر اور سو یہ جہنمس چانا تریش بدل اور تریش لگس تو بیس گرم تریش فرمک کزا گرم آس فرمک تسلا نارن حامیہ تسقو من عین آنیہ لا تسمع فیہا لاغیہ خطرناک سخت گرم تریش آس یعنی سوری اندرم سوری مکلائس اندرم پندرم مکلائس دزت یوتہ گرم تریش فرمک میں کرے انکار دبے نا بچم نا انسان گرم تریش وچن دنیا مز بچم نا کہ ٹھنڈ گھس دے نا سہ کتنے دن ٹھنڈ کر جہنم گرم جائے سہ کتنے گھس ٹھنڈ تک ہم سمجھ آؤ تھی یعنی دیگی پہ تل دانس زون لگت پہ پہ آب گرم دپا یہ تھو پہرس کھنڈس اٹھ پہ یہ گھس گھس ٹھنڈ سہ گھس زیادہ گرم اس لیے چیے مطلب بہت چمے نی تریش ورے روز بہت نا چیے چیے کت پہ چیے شار بو نا کشور بلحیم فرمک یت پہ تریش ہوت اونٹ چون اتھے پہ چیے یعنی انکار کرنا کہین کرنا انکار اسن جہنم یتی پریشان کرک نا تلین دپس یا اللہ وی سوز تو واپس اس وچھاو سوری وی اس اس پائی کہ سزا کیا لوگ وی کیا کیا شیت کرنا جہنمک لباس لاگن پڑ سی فرشت چوب دون سنس وٹھ ٹٹن نارو کنچی ست اور سانی اچھ اگر غلط اس وچھن یمن نارو سیخ یون پگلان شمن تارن یون اور اگر کنو ست غبت اس بوزمت ات من شمن پگلائے ششتر لگاون اور اگر غبت اس کرمس کانس تی زبانے لٹکاون اگر مکر پکر اس کھمت یڑ بنے گمبدک پٹ اور اس ٹاس نیر واریہ چیز گسن تی جہنم اللہ پاکن حفاظت یم دین کر دمس یا اللہ و وچھ سوری یت کیا کیا فلانی فلانی یم چیز گئی تی زبردست سختی من زبردست عذابس من وے سوزتا اس واپس وے کیا کرہا وے کرہا نیک اعمال وے کرہا اس میں کر میں سوچتے یہ اللہ واپس دیں سہ کتنے اس میں واپس پاپل چھ آمت یہ اس یور آو تو مکلو اس مود اکہ لٹ تمس دم لٹ موت یہ نا موت اکی لٹ موت اس اکی لٹ سہ آو تھی سہ موت دم لٹ یہ نئی موت کی اس لیے گھن زبردست پریشان جہنمس من ہوتی نیرن تمہ نبر کس نیر جہنمس نبر حس اس لیے اتنی کرک نا شور تلان پہ دین وجن اتھی شور تلین جہنم کس داروگا امس مالک ون دین تمس کرک کیا دپنس یا مالکو اس جہنمس زیٹھ فرشت تمس دین کرک ساسس وری دین کرک پہ بوس واحن مقامن مجھ قرآن بس دس یا مالک اقضی علینا ربک تمس اے جہنم کی فرشت اس کر تو رب سن سفارش کر تو تھوڑا اس کر تو وی یعنی سہ رب سن سون فریاد بوزن وی کہین تمس زبردست شرارت اس پہ وی کر تو تھوڑا بہت سفارش اس یعنی وی پائے اس گئی تسلی گو دپان اس سوز واپس یا اللہ اس سوز واپس اس کڑ جہنم نبر اس گھاؤ دنیا مس کرو نیک اعمال پردچ پابندی نماز ہز پابندی صحیح صحیح زندگی ما گزارت یل تت سخ فریاد بوزن اللہ پاک بوزی نہین چل نت پہ دپن امس مالکس اس جہنمک داروگا تمس اے مالک اس کر تو سفارش اقضی علینا ربک وی کر تس ربس نش سفارش تھوڑا کیا ان یخفف عن العذاب اس دپان جہنم اس گئی تسلی وی اس ہوں وی جہنم نبر نیر وی گھس تھوڑا بہت اس عذابس تخفیف گھن یعنی عذاب گھس کم یعنی وی روزہ جہنمس مزے وی گئی تسلی یہ ہوں نبر نیر البتہ وی گھس تھوڑا بہت اچھے سختی والے زیادہ جہنمس مز وی گھس تھوڑا بہت عذاب ہلکہ گھن بس یوتھ درخواست ان دپن نہ اللہ پاک دی اک ساس وری بعد جواب ون سا کیا اللہ دن اس گھس عذاب تھوڑا ہلکہ پہم گھن کم گھس عذاب گھن عذاب گھس ہلکہ کم ضعفن یہ کیا یہ کرنا دگن یہ کرنا عذاب یعنی یوتھ من ام بروٹس گھن ام دگن یہ عذاب عذاب کرنا اور پتہ جہنمس قلف لگان بس تمہیں اس ات اتھی وی تہذ فریاد یہ وی بوزن اس لیے پٹو اتھی وی جہنمس مز اس لیے بہرحال اس دنیاوی زندگی اللہ پاکن دت یہ بہرحال یہ ون دار العمل یا دنیا دار العمل مطلب گو یہ عمل ہن گھر یت مز پن رب یاد تھو یم سہ رز یمس سہ گو سہ گو کامیاب یمس سہ ناراض گو زن تمس پیو تاون تمس انسانس چاہے سہ مستورات اسن یا کیا استن اس لیے بہرحال گزارش کہ اس رمضان المبارک امی موجب آمت کہ انسان گھس ربس قریب اصل کیا اصل رب سن قرب یسن انسانس اس اللہ پاکن یہ زندگی دت یہ گھس ربس قریب گھن تمس سہ گھس تعارف تم سن یہ معرفت گھس حاصل حاصل گھن ام موجب دنیا زندگی نت اگر اخ انسان عبادت ورائی درو ربس پریزنان ورائی درو تمس سہ تعلق بالکل کہین ات پہ اور آئے تتھے پہ درو خالی یور تہ یہ بچور
پریشان أمس لگہِ سزا تتہِ اور یُس یور کینٛہہ ہیٚتھ گوٚو اعمال ہیٚتھ گوٚو رۄب سٕنٛز رضا ہیٚتھ گوٚو تٔمۍ سٕنٛز خوشنوٗدی ہیٚتھ گوٚو سُہ گوٚو کامیاب تٔمِس چھَنہٕ کانٛہہ پریشٲنی یور گٔژھِتھ یہِ عرشہِ کِس سایَس تَل قبری منٛز اعزاز و اِکرام عرشہِ کِس سایَس تَل سٲری محشر کِس مٲدانَس منٛز آسن سٲری پریشان کرٛٮ۪کہٕ نیاد تُلن تِم شور تُلن عٲرقَس منٛز آسن گرٕک ٲر ننٛگَے آسن نٮ۪تھ نٔنی رِوایتَس منٛز چھُ آمُت ییٚلہِ قیامتہٕ کِس دۄہَس منٛز یِن اِنسان یِتھُے بُلاونہٕ یِن تِم وۄتھن نٮ۪تھ نٔنی تِمَے آسن غیرِ مختوٗن ختنہٕ آسہِ نہٕ کٔرِتھ مَردَن کینٛہہ اور مَستوٗرات آسن تہٕ مَرد آسن نٮ۪تھ نٔنی بِلکُل پَردٕ آسہِ نہٕ کُنی تانَس آسہِ نہٕ پَردٕ ہُپٲرۍ آسن کھۄر تہِ یَلَے پٮ۪ٹھٕ آسہِ کَلہٕ تہِ یَلَے یعنی سورُے آسہِ بِلکُل نٮ۪تھ نٔنی اَمہِ حالَس منٛز البتہ کینٛہہ آسن کینٛہہ خصوٗصی بَنٛد خۄداے سٕنٛدۍ یِمَن اعزاز و اِکرام آسہِ تِم آسن عرشہِ کِس سایَس تَل عرشہِ کِس سایَس تَل آسن سُہ کُس فرموکھ اَکھ آسہِ سُہ بَنٛدٕ ییٚمۍ عبادت کٔر رۄب سٕنٛز عبادت ییٚمۍ سُنٛد پروان گوٚو ییٚمۍ سٕنٛز جوٲنی بَڑے یُس بُجرَس ووت البتہ رۄب سٕنٛز عبادت کَران کَران ییٚمۍ سٕنٛز جوٲنی مۄکلے البتہ خۄداے سٕنٛز عبادت یہِ آسہِ بِلکُل خۄش تہٕ خرم آسہِ عرشہِ کِس سایَس تَل اِسلیے چھُ بہرحال یۄس یہِ دُنیاہٕچ زِندگی چھِ دُنیاہَس منٛز آیہِ نہٕ أسۍ دُنیا کَماونہٕ کینٛہہ أسۍ آیہِ عبادت کَرنہِ یہِ دُنیا چھُ اللہ پاکَن سانہِ خٲطرٕ بَنومُت یِم تَمام ٹھاٹھ باٹھ اللہ پاکَن چھُ دُنیا مُقدر تھوٚمُت یہِ میلہِ تیٖژ ہن البتہ اَصٕل چھِ پَنٕنۍ اعمال پَنٕنۍ زِندگی پٮ۪ٹھ نظر یِتھ پٲٹھۍ صُبحن چھِ مَستوٗرات وۄتھان ڈُوَن چھِ پھَش دِوان شیٖشَن چھِ پھَش دِوان یِتھَے پٲٹھۍ چھِ بہرحال پَنٕنِس دِلَس تہِ نظر اَسہِ ما چھِ گۄناہَن ہٕنٛز سیٲیی کھٔژمٕژ دِلَس گَرد ما چھِ گۄناہَن ہٕنٛز کھٔژمٕژ اور خاندَر چھِ واتان کورِ چھُ خاندَر کَرُن نیٚچی چھُ خاندَر کَرُن پَتہٕ چھُ وٕچھان کُس کُس ہَمساے چھُ اَسہِ ناراض کُس کُس رِشتہٕ دار چھُ ناراض وۄنۍ گٔژھِو گژھان چھُس پانہٕ تہِ بیٛاکھ تہِ رِشتہٕ دار سوزان ہۄکھ ہَمساے تہِ سوزان ہے وۄنۍ گژھ وۄنۍ دَپَس وۄنۍ دِ معٲفی وۄنۍ کیٛاہ کَرٕ وۄنۍ یہِ تہٕ یِتھَے پٲٹھۍ چھُ بہرحال وٕچھُن ییٚلہِ أسۍ دُنیاہَس منٛز سٲری رٲزۍ کَرہوکھ تہِ یہِ اوس وَنُن اَسہِ قاری امیٖن حسن صٲب رحمتہ اللہ علیہ فرمون اوس کہِ ییٚمہِ ساتہٕ اِنسانَس خوشی ہُنٛد موقعہٕ چھُ آسان تَمہِ ساتہٕ چھُ سارنٕے کَرُن سُہ رٲزۍ سارنٕے چھُ رٲزۍ تِمَن کانٛہہ گوٚژھ نہٕ نارٕ حالانکہِ دُشمَنَس تام چھُ گژھان زارٕ پارٕ تھٲے وۄنۍ یِژٕ وۄنۍ چھُ مےٚ آز خوشی ہُنٛد موقعہٕ فرمو البتہ اگر مٔشِد چھُ گژھان سُہ چھِ زٕ ذات گژھان مٔشِد اَکھ چھُ گژھان خۄداے سٕنٛز ذات مٔشِد تہٕ بیٚیہِ چھِ گژھان حضرت رسول پاک یِہٕنٛز ذات چھِ مٔشِد گژھان یِم چھِ اَسہِ دُنیاہَس منٛزٕے مٔشِد حالانکہِ ساروی کھۄتہٕ زیادٕ احسانات چھِ مَستوٗرات کَران شور اِسلیے چھِ بہرحال پَنٕنۍ زِندگی چھِ قدٕر یہِ زِندگی دوٚیمہِ لَٹہِ میلہِ نہٕ کینٛہہ بہرحال ییٚمہِ زِندگی مۄکلے تہٕ اِسلیے چھِ بہرحال پَنٕنہِ زِندگی چھِ قدٕر کَرٕنۍ ییٚمۍ قدٕر کٔر تہٕ بہرحال سُہ وٕچھ پانَے تَتہِ انعامات کیٛاہ میلن اِسلیے فرمووُکھ جنت ہیٚکہِ نہٕ اِنسان ؤنتھٕے یعنی اِنسان وَنہِ ہے جنتَس منٛز کیٛاہ آسہِ ہُہ آسہِ یہِ آسہِ حضوٗر فرمو صلی اللہ علیہ وسلم فرمووُکھ أکۍ اِنسانَن چھُنہٕ وٕچھمُتُے کٲنٛسہِ أسۍ چھُنہٕ وٕچھمُتُے تَتِکۍ مَناظِر تَتِکۍ بِلکُل فرمووُکھ دِل کِس کُنیُک دِلَس منٛز چھُنہٕ تَمیُک خیال تہِ گُزرومُت جنتُک اِسلیے وٕچھ تَتی تٔمۍ سٕنٛدۍ چشمَن ہٕنٛدۍ ٹھنٛڈَک خٲطرٕ کیٛاہ کیٛاہ چھُ اللہ پاکَن تیار کوٚرمُت اِسلیے چھِ بہرحال پَنٕنہِ زِندگی چھِ قدٕر پَنٕنہِ زِندگی چھِ قدٕر کَرٕنۍ اِسلیے ووٚن قدٕر چھُ دۄیو طٔریٖقو زِندگی گژھان اَکھ گٔے اللہ پاکَن حقوٗق پوٗرٕ کَرٕنۍ بیٚیہِ گٔے حقوٗق العباد پوٗرٕ کَرٕنۍ یعنی بَنٛدَن ہٕنٛدۍ حق یِم اللہ پاکَن اَسہِ پٮ۪ٹھ عٲیِد چھِ کٔرمٕتۍ مثلاً مول چھُ یا موج چھِ تٔمِس چھِ شُرٮ۪ن ہٕنٛدۍ حق تھٲیمٕتۍ شُرٮ۪ن حق مطلب کیٛاہ گوٚو یعنی تربیتُک حق یعنی تربیت تعلیٖم تربیتُک صحیح تربیت کَرٕنۍ دیٖن ہیٚچھناوٕنۍ اور دیٖن پَرناوٕنۍ رۄب سُنٛد تعارُف کَرناوٕنۍ نبی علیہ الصلوۃ والسلام تعارُف یہِ چھِ یِمَن پٮ۪ٹھ لٲزِم یہِ جُز یہِ گوٚو حق اولادَن ہُنٛد مٲلِس ماجہِ اور اولادَن کیٛاہ چھُ حق پَنٕنِس مٲلِس ماجہِ ہِنٛز خدمت کَرٕنۍ تہٕ گۄڈٕ چھِ اَسہِ غفلت گژھان مٲلۍ مٲج آسان دِوان ڈنڈور کیٛاہ چھِ آسان وَنان نہ حظ مولوی صٲب یِم چھِنہٕ اَسہِ خدمت کَران نافرمان گٔمٕتۍ یِم نہ حظ چھِ سٲنۍ حقوٗق پوٗرٕ کَران أسۍ چھِ اَکی طرفہٕ حقوٗق مُطالبہٕ کَران بیٚیہِ طرفہٕ چھِنہٕ کَران گۄڈٕ چھُ وٕچھُن کیٛاہ مٲلۍ مٲج چھا پَنٕنۍ حقوٗق أمِس پوٗرٕ اَدا حقوٗق کیٛاہ ٲسۍ پَرناوُن سکوٗلُک پَرناوُن چھُ یہِ چھُ سَہل مسلہٕ اَصٕل اوس سُہ دیٖن ہیٚچھناوُن قۄرانہِ پاکٕچ تعلیٖم دِنۍ نبی سٕنٛدِ حدیٖثَن ہٕنٛز تعلیٖم دِنۍ صحیح زِندگی رۄب سُنٛد پوٗرٕ فرما بردار بَناوُن یِم ٲسۍ حق مٲلِس ماجہِ اولادَن ہٕنٛدۍ ییٚلہِ وۄنۍ سُہ حق پَنُن پوٗرٕ کَرِ تیٚلہِ کَرن اولاد تہِ پَنُن حق پانَے مول موج چھُ آسان شِکایت کَران کہِ مےٚ چھُنہٕ اولاد پَنٕنۍ حق دِونٕے ژےٚ کَر دِ حظ تٔمِس پَنُن حق تہٕ سُہ دِی وۄنۍ ژےٚ اَوا سَمجھ حظ اِسلیے چھُ گۄڈنٮ۪تھ پَنُن حق تِمَن دیُن پَتَے کَرو مُطالبہٕ تِہٕنٛدِ حقُک ییٚلہِ أسۍ پَنُن حق کَرو پوٗرٕ تِم دِن پانَے پَنُن حق اَسہِ اورٕ اِسلیے چھِ بہرحال دۄن قٕسمَن ہٕنٛدۍ حقوٗق چھِ تہٕ یہِ چھُ واریاہ زیوٗٹھ موضوٗع حقوٗق اللہ تہٕ حقوٗق اعتباد یہِ چھُ واریاہ زیوٗٹھ موضوٗع ہمسایَنٕے حق چھِ خانٛدار سٕنٛدۍ حق چھِ بہرحال واریاہَن اِنسانَن چھِ اللہ پاکَن حق اَسہِ عٲیِد کٔرمٕتۍ اِسلیے چھِ بہرحال یِم سٲری حقوٗق ییٚلہِ پوٗرٕ کَران چھُ تہٕ أمۍ سٕے یہِ گوٚو یہِ اِنسان چھُ کامیاب أتھۍ چھِ بَندگی وَنان اَکھ گوٚو عبادتٕے یوت کَرِ اَکھ اِنسان چھُ نٮ۪مازٕے یوت پَران معموٗلات چھِنہٕ صحیح کینٛہہ أمۍ سٕنٛدۍ أمِس چھُنہٕ گَرِکٮ۪ن سۭتۍ رِشتہٕ صحیح کینٛہہ لَڑٲے چھِ کَران أمۍ سٕنٛدۍ اخلاق چھِنہٕ صحیح کینٛہہ أکِس اَکھ آیہِ صحابی اَکھ حضرت رسول پاک علیہ الصلوۃ والسلام فرمو حضرت یا رسول اللہ صلی اللہ علیہ وسلم اَکھ مَستوٗرات چھِ سۄ چھِ زَبردَست نٮ۪ماز پَران اَکھ گٔے فرضٕے یوت نہ حظ کینٛہہ نوٲفِل تہِ دۄہَس چھِ روزدَر روزان بیٚیہِ چھِ نوٲفِل پَران البتہ اخلاق حظ چھِ تٔمۍ سٕنٛدۍ واریاہ بُرٕ اخلاق چھِ سۄ صحیح حضوٗر فرمو سۄ چھِ جہنمی سۄ چھِ
جہنمی بیاکھ آو صحابی فضل اگیج اشاش مستورات سو چھ نمازی یوت پڑھن یعنی فرض واجبات پور کرن زیاد نوافل چھن پڑھن تسبیحات پابندی نہ زیاد کیا کمی چھ کرن البتہ اخلاق حاصل واریہ رت ہمسائن سن سلوک واریہ رت پن سہر باب سے سلوک رت پن ہش سے سلوک رت پن والدین سے چھ رت سن یعنی رت اخلاق ہر اکس سے چھ رت اخلاق ساتھ پیش حضور فرمائے یہ مستورات چھ جنتی اس لیے بہ اخلاق واریہ ویلیو اسلام مز البتہ اخلاق ہر اکس پہ اپنا اک دفعہ اکی طرف یہ دشوئی طرف آسان اوا سمجھ حس یعنی ہور تہ گھر تیلی صحیح روزن ہر طرف اخلاق آن خاندار تہ خاندار تن خاندار خاندار دن ہے یہ بد اخلاق پانچ چھس نا پی بہ کوتہ بد اخلاق دشوئی طرف اخلاق آن پور کریں تیلی انسان سن زندگی خوشگوار بنان نت گھر مز فتن فساد یل اخلاق ہن پابندی آسان حضرت پیر صاحب فرما رحمۃ اللہ علیہ فرمو کیا نفر آو مے نش بوز فرموک نہ حض پیر صاحب مشورہ کورن بوز دہ کرو پانہ ونی ڈائیورس یعنی طلاق دمو گھو جدا پیر صاحب بوز تم حالات کیا مے دوک تھی کرو اخ چیز اس تھی مشورہ چھ کورمت کیس کالس خطر کرو موقوف تھی یہ کیا کرو موقوف مطلب گو حالات نیو تھی یہ کیس ٹائمس کرو تھی انتظار فرمس بہ ونو تھی کی تجاویز تھی کرو تم پہ عمل تو پہ ونو مے تھی اگر تھی تمہیں پہ باسو طلاق کی ضرورت تو تیل گھو جدا تھی پانہ ونی فرموک یتھ میری حالات بوز مے باسو کہ مرد کیا مرد اس یہ تمس کاربار پریشانی آس یعنی نبر مرد نیرا نبر یم تمس دہس ٹینشن اس آسان کی پریشانی نبر گھس کی سوری بوم ان کال کت گھر تو خاندان بچار پریشان گھنٹہ مے نمس کوری کی امس کیا گو اس مستورات امس اس گھن دہس تھی کمس کڑان پہ سر شرارت نبر اس ملان خاندار کڑان خاندار پہ تہس کڑان یہ زبردست پریشان فرمک وجہ بنو یہ اس خارجی اس پانہ ونی آسان یعنی پانہ ونی اس صحیح یعنی اس پانہ ونی گڑبڑ کی خارجی چیز ہمس اس کاروباری بٹ ٹینشن سہ ان سہ گھر کالچن تو ہمس اس گھن کی دہس ناگواری حالت پیش تو یہ کھڑان کالچن خاندار بار پیر صاحب فرمک یہ تھی پنی حالات تم تھو تھی پنہ جائیں فرمس نبی سنت کیا فرمس حضور پاک علیہ الصلوۃ والسلام حضرت عائشہ فرمان یل اندر اسن فرمک زہی چھ مے وچھمت میانی مسکراہٹ ورائے زہ اچن نبی علیہ الصلوۃ والسلام اندر اور مستورات کیا حضرت عائشہ فرماؤن کہ یل تہ رسول اکرم صلی اللہ علیہ وسلم اندر اچھین بہت دروازہ پہ نیرن استقبال کرنے حضرت پیر صاحب فرما مے دو تم تھی تھی ہن ٹینشن پانی جائے اس تھی کاربار ٹینشن سہ کاربار سر منحصر توتھی تعت آس محدود ث گھر مان سر ہمس ون تے پنی پریشانی سے ثم کھڑ سہ خاندار بارے بس وہ پانہ ونی روزی تھی خوش خاندار اندر تو سہ مس اصن اصن خاندار یتھی خاندار تو خاندار نیر تمس استقبال کرنے سے فرموک اکو رت گو یہ مائت حضرت اس باسان کہ سانہ کھت زیادہ اس مائع تو محبت پانہ ونی چیز گھن اخلاقوں سی پور اس لیے بہرحال یہ حقوق اللہ پاک عائد کرم خاندار سن حقوق اکس روایت اس پنس خاندار سن حق ادا کر خاندار ناراض گو سا مستورات ہک جنتس داخل گھت کہین تہ اس لیے بہرحال یہ ساری حق اللہ پاک عائد کرم خاندار سے خاندارن حق البتہ خاندارن تھی خاندار سن حق آن تو واحد حق یہ حق چھ کی متعلق افراد تم سارے حقوق پہ پورا ادا کریں رب سن حق تو بندن حق یل ساری پور کر بار یہ انسان مکمل کمالس واتن یعنی نیکی اعتبار کمالس واتن اور امسی ات انسانیت پہ عملی پہ پہ گارنٹی کمچ جنت اگر انسان نمازی یوت پڑھان یپ بد اخلاقی تمس جنت گارنٹی کی بیش اخلاقی یوت تو عبادت چھس نی سہ ہوں جنتس داخل گھت یم دشوئی پکان ست سم لازم ملزوم یم جز اسے دین اللہ پاک ون بوزن کھت عمل کرنک توفیق دعا.